السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب۔ تُہۍ چھِو وٕنکیٚن وٕچھان لایِو قادری آفتاب پیج پٮ۪ٹھ نعتیہ محفل۔ أزِکۍ مہمان اَسہِ یَتھ جمعۃ المبارکہٕ کٮ۪ن نمن یَتھ دۄہَس پٮ۪ٹھ چھُ اویس رضا عطاری تہٕ شوکت شاہیٖن تہٕ بیٚیہِ چھِ وکیل رضا عطاری تہٕ رویس احمد شیخ۔ تہٕ انشاءاللہ یہِ پروگرام گژھِ سٹارٹ تلاوتِ کلام اللہ سۭتۍ۔ اَمہِ پتہٕ پرن نعت شریف شوکت شاہیٖن صٲب، پتہٕ پرن وکیل رضا عطاری صٲب تہٕ پتہٕ پرن اویس رضا لاسٹس پٮ۪ٹھ نعت شریف۔ تہٕ چلو، ییٚمہِ پروگرامُک آغاز کرن تلاوت سۭتۍ شروع، مگر باقٕے یِم تہِ سٲنۍ ناظریٖن آسن، یُس یُس نعت پرِ، باقٕے تھاوَن سٲری میوٗٹ۔ میوٗٹ تھٲیہِ نہٕ کٕہٕنۍ تہِ یَلہٕ، تِکیٛازِ اَمہِ سۭتۍ چھِ آواز یِوان کم، آواز چھِ ڈِسٹٔرب گژھان۔ برائے کرم چھُس بہٕ سارنٕے گُزٲرِش کران ادبن۔ تہٕ بیٚیہِ جُڑے اَسہِ بٔچی اکھ، انشاءاللہ الرحمن، میٖر جاسے یونس۔ یِمن ٲسۍ اوترٕ پٮ۪ٹھ، مطلب، سٲنۍ ناظریٖن ٲسۍ، مطلب، یِمن ژھانڈٲنی، مطلب، دَپان کہِ یہِ أنۍوُن جلدی لایوَس منٛز۔ تہٕ بیٚیہِ گژھِ نعتیہ یُس کمپِٹِشن چھُ اَسہِ تھوٚمُت، تَتھ چھِ اَسہِ انعامات 1000 رۄپیہِ، 700 رۄپیہِ تہٕ 500 رۄپیہِ۔ 50 رۄپیہِ چھِ اَسہِ تھوٚمُت تَتھ فیٖس۔ اگر کانٛہہ بَرِ تہٕ سُہ گوٚو رُتُے، نوٗرٌ علیٰ نوٗر۔ اگر نہٕ کانٛہہ بَرِ، کینٛہہ چھُنہٕ، مگر تَتھ منٛز چھِ اَسہِ 20 بَچہٕ رَٹٕنۍ۔ ییٚمِس تَتھ منٛز، مطلب، جلدی آسہِ گژھُن جویِن، تہٕ سُہ کَرِ اَسہِ سۭتۍ کنٹیکٹ۔ باقٕے ناظریٖنَن، أزِکۍ مہمان چھِ عاشقانِ رسوٗلٕے یوت، یِم چھِ دارالعلوم سٹوٗڈنٛٹٕے یوت۔ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ اللہ رب العزت تھٲیِو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیہِ سلامت۔ تہٕ أسۍ چھِ، یُس اَسہِ یہِ ماجد صٲب چھُ، ماجد صٲب تہِ تھایہِ کیمرہ یَلہٕ، یِم ترٛاوَن کیمرہ یَلہٕ، جِگر میون۔ تہٕ اویس رضا صٲبَس، أمِس چھُس بہٕ گُزٲرِش کران کہِ یِم کرن تلاوت۔ تہٕ باقٕے سٲری ناظریٖن کرن شِیر، تہٕ شوکت شاہیٖن صٲب تھاوَن میوٗٹ، اَمہِ پتہٕ پرن یِم نعت شریف۔ شوکت صٲب تہِ تھٲوِ میوٗٹ۔ سٹارٹ کروا حضرت؟ آ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن علم القرآن، خلق الإنسان، علمه البيان. الشمس والقمر بحسبان، والنجم والشجر يسجدان، والسماء رفعها ووضع الميزان، ألا تطغوا في الميزان، وأقيموا الوزن بالقسط ولا تخسروا الميزان، والأرض وضعها للأنام، فيها فاكهة والنخل ذات الأكمام، والحب ذو العصف والريحان، فبأي آلاء ربكما تكذبان؟ صدق الله العلي العظيم. الله وأحسن الجزاء. شوکت صٲب، سٹارٹ کٔرِو۔ شوکت صٲب، نعت کٔرِو سٹارٹ۔ وکیل صٲب کر نعت شریف سٹارٹ۔ شوکت بھائی کوٚت گوٚو؟ شوکت بھائی گوٚو ایگزِٹ۔ نعت سٹارٹ۔ کٔرِو پانہٕ سٹارٹ۔ وکیل رضا عطاری، نعت شریف کٔرِو سٹارٹ۔ السلام عليكم ورحمة الله وبركاته. صلى الله عليه يا رسول الله، وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. کوٚرتھس بہٕ بے تاب واللہ، یِکھنا بلاے لگیا، یِکھنا بلاے لگیا۔ وندہس بہٕ زُو جان واللہ، یِکھنا بلاے لگیا، یِکھنا بلاے لگیا۔ کۭتیاہ برٛٲنۍ مےٚ گٔمٕتۍ، کۭتیاہ برٛٲنۍ مےٚ گٔمٕتۍ، پوپٕرۍ چھِ تمبلیمٕتۍ، پوپٕرۍ چھِ تمبلیمٕتۍ۔ شمہس گتھٕ بہٕ کرٕ ہا، یِکھنا بلاے لگیا، یِکھنا بلاے لگیا۔ کر یی حضور سونُے، کر یی حضور سونُے، وندہس قبیل کرونُے، وندہس قبیل کرونُے۔ یہِ چھُم تمام مےٚ واللہ، یہِ چھُم تمام مےٚ واللہ، یِکھنا بلاے لگیا، یِکھنا بلاے لگیا۔ زمین و آسمان، زمین و آسمان، ملکوت ونان حضورن، ملکوت ونان حضورن۔ کٔرتو قرار واللہ، کٔرتو قرار واللہ، یِکھنا بلاے لگیا، یِکھنا بلاے لگیا۔ عاقب غم ژےٚ کیٛاہ چھُے، عاقب غم ژےٚ کیٛاہ چھُے، آگُر سٮ۪ٹھاہ ژےٚ بُڈٕ چھُے، آگُر سٮ۪ٹھاہ ژےٚ بُڈٕ چھُے۔ مۄکلایہِ از مےٚ واللہ۔ مۄکلایہِ از مےٚ واللہ۔ یِکھنا بلاے لگیا، یِکھنا بلاے لگیا۔ کوٚرتھس بہٕ بے تاب واللہ۔ یِکھنا بلاے لگیا، یِکھنا بلاے لگیا۔ باقی۔ چلو، ماشاء اللہ، ماشاء اللہ۔ تہٕ اویس رضا عطاری صٲب، یِمن گُزٲرِش یِوان کرنہٕ، کیمرہ تھٲیِو یَلہٕ، مہربٲنی کٔرِتھ۔ کیمرہ بنٛد گژھنہٕ سۭتۍ چھِ سٹوڈیوٕچ رونق گژھان ختم۔ برائے کرم چھِ أسۍ سارنٕے کہِ ادبن گُزٲرِش کران، تُہۍ چھِو سٹوڈنٹ یوت، اتھ منٛز چھِ شوکت صٲب تہٕ بٕے یوت زِٹھۍ پہمتھ، باقٕے چھُنہٕ تۄہہِ منٛز، تُہۍ چھِو لۄکٕٹۍ، الحمدللہ، اللہ تعالیٰ تھٲیِو تۄہہِ سلامت۔ تہٕ أسۍ چھِ گُزٲرِش کران، وَن سا، وَن سا جِگر میون۔ رئیس بھائی، اَسہِ حظ چھُ کیمرہ دَپُس۔ آ، رٔویٖس صٲب چھُ بَتہٕ کھٮ۪وان، یہِ مۄکلایہِ کھٮ۪تھ تہٕ اِنشاء اللہ ییٚتی برونٛٹھ کُن۔ تہٕ اَسہِ سۭتۍ چھِ بیٚیہِ پَنٕنۍ بٔچی اَکھ، یۄس اَسہِ روزانہ قادری آفتاب ٹیٖمَس اَندَر جمع چھِ آسان، مطلب جمع میٖنِنٛگ کہِ یہِ چھِ اَسہِ ٹیٖمَس منٛز کٲم کَران ہر وِزِ ییٚمہِ ساتہٕ چَنلہِ منٛز۔ وَن سا، وَن سا گوٚبُر میون۔ شوکت بھٲیِس حظ نعت۔ یہِ پَر، یہِ پَر، ژٕ کر لوٚت، ژٕ کر لوٚت، ژٕ تھاو میوٗٹ، ژٕ تھاو جِگر مےٚ میوٗٹ۔ آز چھُو تۄہہِ کوسچن کَرٕنۍ ضروٗر، اِنشاء اللہ دۄنوٕنی۔ تہٕ یِم چھِ اَسہِ دارالعلومٕکۍ زٕ سٹوڈنٹ، الحمدللہ، آز اَسہِ جُڑیمٕتۍ۔ یِمن چھُس بہٕ مُبارک بٲدی کران، تِکیازِ مےٚ چھِ مدرسٕچ زِندگی گُزٲرمٕژ پانہٕ تہِ۔ مدرسَس اندر پَیی چھَنہٕ شوکت صٲبن چھا گُزٲرمٕژ، تہٕ البتہ مےٚ چھِ گُزٲرمٕژ واریاہ زِندگی مدرسَس اندر، تہٕ مےٚ چھِ مدرسٕچ زِندگی وٕچھمٕژ۔ تہٕ اول نَمن آسہِ توتہِ آرامٕے آزٕ، تہٕ مگر اَسہِ چھِ واریاہ سختی وٕچھمٕژ مدرسَس اندر، تہٕ مگر تَمہِ سختی سۭتۍ بنے أسۍ الحمدللہ۔ تہٕ اللہ تعالیٰ تھٲیِن تِمن وۄستادن تہِ صحت و سلامت، یِمو أسۍ پرنٲومٕتۍ چھِ۔ تہٕ کانٛہہ ٹایم نِمہٕ نہٕ بہٕ کِہیٖنۍ، تہٕ ویٖڈیوز کٔرِو شِیر، اکھ شِیر تہِ چھُنہٕ آمُت، اللہ پاکی قسم۔ مےٚ وٕچھ وٕنۍ، مطلب، اگر اللہ تعالیٰ بچٲیِن، بُرٲیی آسہِ نا، گامہٕ پتہٕ گامہٕ، گلی پتہٕ گلی یی فون کرنہٕ، "ہیلو، ژےٚ چھیا پَے، آز گوٚو ویٖڈیو۔" مگر بہٕ چھُس دپان، اللہ تعالیٰ بچٲیِن، خدایا معٲفی دیٖزِ۔ زٕ، مطلب، وکیٖل رضا تاری تہٕ اویس رضا تاری یا شوکت صٲب چھُ، اللہ پاک کی قسم، کوئی ناٹک جوک چھنہٕ یہِ کینٛہہ کتھ، یہِ کتھ کینٛہہ۔ خدا کی قسم میں کہتا ہوں کہ تُہۍ سوٗنٛچِو پننِس پانس منٛز، ہیٚیِو تُہۍ سام۔ اکھ طالب علم، یِم دۄہ راتھ آسان شاید حفظ چھا کران، تُہۍ چھِوا حفظ کران کِنہٕ، اویس صٲب، تُہۍ چھِوا حفظ کران؟ أسۍ چھِ کران مولوی کورس۔ ماشاء اللہ، کتھ کلاس چھِو پران؟ دوٚیِم حظ، اولا۔ چلو، اولا، مولوی اولاہس اندر تُہۍ وٕچھِو پانٛژھ ٹایم نٮ۪ماز، پتہٕ یِمٕے بچہِ پرٕنۍ نعت شریف، یہِ چھُ فخر سانہِ خٲطرٕ۔ تہٕ اکھ آواز دِنۍ سوشل میٖڈیاہس پٮ۪ٹھ، ندا دیُن، تہٕ پتہٕ پبلک شِیر کرُن نہٕ کینٛہہ۔ مطلب، یہِ چھِ چینل چھِ میٲنِس ناوس پٮ۪ٹھ، مگر مےٚ چھَنہٕ ذٲتی چینل یہِ کینٛہہ۔ یعنی کہِ ذاتی چینل چھَنہٕ مےٚ یہِ تھٲومٕژ پننہِ، مطلب، ییٚمہِ خٲطرٕ کینٛہہ۔ تۄہہِ منٛز چھِ ییٚتٮ۪ن اکھ، زٕ، ترٛےٚ چھِ یِم۔ کانٛہہ وۄنۍ دَپہِ، آفتاب صٲبَن کوٚر منع، اَسہِ دیُتُن نہٕ پَرنَے، انعام دِمہٕ بہٕ کٲنٛسہِ أکِس کہِ ییٚمۍ مےٚ فون کوٚر وٕنیُک تام تہٕ مےٚ تُل نہٕ تُہُنٛد فون تہٕ مےٚ کوٚر۔ یہِ چھُ پبلِکٕے، مطلب، پبلِکٕکۍ پونٛسہٕ، پبلِکٕے چھُ، مطلب، اَتھ مدد تہِ کران یَتھ چینلہِ سورُے۔ نہ، یَتھ چھِ سٹوڈیوَس رٮ۪تَس لگان 2000 رۄپیہِ۔ بہٕ کَتہِ اَنہٕ؟ بہٕ چھُس پانہٕ مٔزوٗر پیش۔ مگر بہٕ چھُسو تۄہہِ وَنان، تُہی چھِو مدد تہِ کران، تُہی چھِو سپورٹ تہِ کران۔ مگر خۄدا را شِیر تہِ کٔرِو ویٖڈیوز، اکھ شِیر تہِ چھُنہٕ یِوان۔ مہربٲنی کٔرِتھ شِیر کٔرِو۔ اویس رضا صٲب، ژےٚ پوٚرتھا نعت شریف جِگر؟ نہ حظ، وُنہِ کٔر مےٚ تِلاوت۔ کر جِگر میون ژٕ نعت شریف سٹارٹ، تہٕ اَمہِ پتہٕ گژھن کوسچن سٹارٹ۔ تہٕ گۄڈٕنیُکُے کوسچن وَنن آز میٖر جاسیا یوٗنُس، تیٖتِس کالس یِن بیٚیہِ تہِ۔ اِنشاءاللہ سارنٕے خٲطرٕ کرو دُعا۔ تہٕ ریاض صٲب چھُ سلام سوزان، سلفی سلیٖم صٲب چھُ سلام سوزان، پرے شاہد صٲب چھُ سلام سوزان۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ خان ریاض، دعاؤں میں یاد رکھنا، انشاءاللہ تُہۍ تہِ ٲسۍزیو دُعا کران، رۄب تھٲیِو تۄہہِ تہِ سلامت۔ ملک عمران چھُ اَسہِ پنُن عزیٖز، بخۄدا اگر بہٕ زانن، مےٚ چھُنہٕ زانان آسان، مگر یاد چھُم نہٕ کینٛہہ۔ اللہ تعالیٰ تھٲینَکھ سلامت۔ یہِ چھُس نہٕ بہٕ زٕے دُعا کران کینٛہہ، یہِ چھُس بہٕ لولُک دُعا کران یِمن۔ یِمن گوٚژھ اللہ تعالیٰ ہر وِزِ کامیاب کرُن سارنٕے۔ مگر شِیر کٔرِو، شِیر، یوٗت تہٕ تیوٗت کٔرۍتو آز شِیر، مہربٲنی تہٕ مہربٲنی کٔرِتھ، یوٗت تہٕ تیوٗت۔ تُہنٛد شِیرٕچ چھِ ضروٗرت، یوٗت تہٕ تیوٗت کٔرِو تُہۍ شِیر، تاکہِ انشاء اللہ رحمان تہٕ رۄب تھٲوِو۔ خان جُنید چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ آز کرٕ بہٕ زٕ رٕتۍ اناؤنسمنٹ، تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ انشاء اللہ، ژٔلۍزیو نہٕ کٕہٕنۍ۔ آز چھِ نٔے نٔے مہمان انشاء اللہ۔ تہٕ زاہد پیٖر چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ چلو اویس صٲب، کٔرِو جگر میون سٹارٹ نعت شریف۔ باقٕے اللہ تعالیٰ تھٲوِ سارنٕے سلامت تہٕ ویٖڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر مہربٲنی کٔرِتھ۔ السلام عليكم ورحمة الله تعالى وبركاته. صلى الله عليك يا رسول الله، وسلم عليك يا حبیب اللہ۔ عاشق سُے گوٚو یُس عشقہٕ نار دزِ، سۄنہٕ زن پرٛزلِس پنُن پان۔ عشقُک دۄد یس وٲنِج سنہِ، سُے ادٕ واتی لامکان۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ مکہونم مےٚ یارن، مکہونم مےٚ یارن، نیونم قرار واللہ، نیونم قرار واللہ۔ کوٚت گوم کتی بہٕ ژھاران، کوٚت گوم کتی بہٕ ژھاران۔ چھُم مے امار واللہ، چھُم مے امار واللہ۔ ژوٚل پان موقعہٕ مےٚ ہٲوِتھ، ژوٚل پان موقعہٕ مےٚ ہٲوِتھ، تھوونس بہٕ تنٛبلٲوِتھ، تھوونس بہٕ تنٛبلٲوِتھ، مٔشروونس بہٕ یارن، مٔشروونس بہٕ یارن۔ آوُس نہٕ آر واللہ، آوُس نہٕ آر واللہ۔ اَڑٕ دود بہٕ زولنس کیٛاہ، اَڑٕ دود بہٕ زولنس کیٛاہ۔ آمٕے زخم مےٚ چھِم نا، آمٕے زخم مےٚ چھِم نا، تُج دگہٕ مےٚ لول نارن، تُج دگہٕ مےٚ لول نارن۔ للہٕ ووٚن مےٚ نار واللہ، للہٕ ووٚن مےٚ نار واللہ۔ اللہ۔ کیٛاہ تیٚلہِ یِیَس خبرے، کیٛاہ تیٚلہِ یِیَس خبرے، ییٚلہِ آس منٛز بہٕ قبرے، ییٚلہِ آس منٛز بہٕ قبرے۔ دۄکھ مےٚ سُے چھِ ماران، چھُم دِل آزار واللہ، چھُم دِل آزار واللہ۔ مکہونم مےٚ یارن، نیونم قرار واللہ، نیونم قرار واللہ۔ باقی والسلام۔ آفتاب صٲب گوٚو خبر شوٗرتھی۔ گوٚو ڈِسکنیکٹ۔ کُس اویس رضا عطاری؟ أمِس چھُ بِچٲرِس زانان تہِ کیٛاہ کَرِ۔ قادری آفتاب۔ وکیل رضا۔ سُہ گوٚو خبر کوٚت۔ مدرسَس منٛز دِوان موبایل تہِ۔ کَتہِ چَلان چھُ مثلاً گَرِ؟ سُہ وٕچھ پَتہٕ کَتہِ پَران یِتھ کٔنۍ ناو مدرسَس منٛز۔ موبایل رَٹان۔ بیٚیہِ تَتہِ چھُ پَرُن ٹایم وٕنکیٚنَس آسان، وٕنکیٚنَس بَجے 9۔ چھُ 10، 11 تامَتھ آسان پَرُن ٹایم۔ چلو ماشاء اللہ، تہٕ یِم ٲسۍ وکیل اویس رضا عطاری تہٕ تِم چھِ لیفٹ گٔمٕتۍ۔ تہٕ چلو، یہِ تہِ گوٚو رُتُے۔ اَسہِ سۭتۍ چھِ مدیحہ بلال تہٕ بیٚیہِ چھِ اَسہِ سۭتۍ وٕنکیٚن۔ عرض اوسُم حضرت۔ آ، ؤنِو، ؤنِو۔ آ، اَسہِ چھُ نعت خوان اکھ بُلومُت آز۔ نہ، یہِ مےٚ چھُ پَرٲنی، یہِ چھُ مےٚ نِش پَرٲنی۔ تہٕ اِنشاءاللہ یہِ پَرِ نعت شریٖف۔ تہٕ أمِس تہِ دِیٖزیو دعوت تہٕ بہٕ دِمہٕ تۄہہِ، مےٚ چھُ تۄہے دعوت دِنۍ۔ تُہۍ ٹھٔہرِو، تُہۍ ٹھٔہرِو اکھ مِنٹ۔ تہٕ أسۍ چھِ ڈایس چھِنہ پٮ۪وان سجاوُن پہمتھ تھوڑا بہت۔ اَسہِ سۭتۍ چھِ میٖر جاسے یوٗنُس۔ یہِ گوٚبُر میون تہِ کَرِ وۄنۍ کیمرہ آن تہٕ مدیحہ بلال تہِ کَرِ کیمرہ آن۔ یِم دۄنوَے کورِ کَرَن کیمرہ وۄنۍ آن، کیٛازِکہِ یِم چھِ لۄکچہِ بٔچی، یِم چھَنہٕ بَجہِ بٔچی کینٛہہ۔ تہٕ الحمدللہ یِمَن بٔچِیَن دۄن چھُ دۄنوٕنی اللہ تعالیٰ ہَن کوٚرمُت سُہ عنایت کہِ، یہِ سۄ علمی عنایت کہِ اللہ تعالیٰ کٔرِن ہر کٲنٛسہِ کورِ، ہر کٲنٛسہِ انشاءاللہ الرحمن۔ مگر بہٕ چھُس بیٚیہِ تہِ مودبانہ عرض کران کہِ وُنۍ اوس کینٛژو کوٚرمُت شیئر۔ بہٕ چھُس گُزٲرِش کران سارنٕے مودبانہ عرض کہِ پروگرام کٔرِو شیئر، اَمہِ پتہٕ گژھِ سوال و جواب سٹارٹ۔ تہٕ انشاءاللہ الرحمن اَسہِ چھِ نعت خوان زٕ تیٖتِس کالس۔ تہٕ الحمدللہ، ٲدۍ اوس أکۍ عزیٖزن 100 رۄپیہِ ترٛوومُت اَسہِ مدیحہ بلالس انعام۔ تہٕ بہرحال اَسہِ تہِ دِژیو سُہ یِمن، تہٕ یِمو دوٚپ، نہ حظ، سُہ تہِ گوٚو سانہِ طرفہٕ أتھۍ چینلہِ۔ تہٕ بہرحال اَسہِ ترٛوو تَمہِ منٛز ڈاٹا، یہِ کرٛیڈِٹ آز چلان چھُ وٕنکیٚن نٮ۪ٹ جی پی، تہِ چھُ مدیحہ بلالس یُس انعام اوس توٚرمُت۔ تہٕ تَمے منٛز ترٛٲے اَسہِ نٮ۪ٹ جی پی زٕ، نَتہٕ اوس نہٕ مےٚ نٮ۪ٹ پانَس کِہیٖنۍ وٕنکیٚن۔ تہٕ بہرحال کانٛہہ ٹایم نِمہٕ نہٕ بہٕ کِہیٖنۍ، تہٕ یِمَن دۄنوٕنی بٔچِیَن گُزٲرِش میٛانہِ طرفہٕ، کیمرہ کٔرِو گوٚبُر میون آن، تِکیٛازِ یہِ چھُ موبایل، یہِ چھُ ییٚتٮ۪ن سٹیڈیو، سٹیڈیوَس منٛز چھُنہٕ یہِ شوٗبان کینٛہہ۔ کیمرہ فیس کٔرِو، انشاءاللہ الرحمن، اللہ تعالیٰ تھٲیوٕ تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیہِ سلامت۔ اگر تُہۍ بٕتھِ ماسک تہِ تھٲیِو یا کانٛہہ پردٕ تھٲیِو، ویل اینڈ گُڈ، تہٕ کیمرہ تھٲیِو آن۔ تہٕ بہرحال کانٛہہ ٹایم نِمہٕ نہٕ کینٛہہ، ویٖڈیوز کٔرِو شیئر۔ شوکت صٲب، کَتہِ چھُ اَسہِ یہِ نعت خوان؟ اَسہِ چھُ مےٚ سۭتۍ چھُ۔ کَتہِ چھُ؟ ہٲیِن، کٔرِن شایع۔ السلام علیکم۔ حضرت، مےٚ نِش۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، اللہ تعالیٰ ہَس چھِ طالب علم چھِ آسان پسنٛدٕے۔ بِلکُل، بِلکُل۔ تہٕ یِم کرن کٲم، یِم پرن نعت شریٖف، اَمہِ پتہٕ پٔرۍزیو شوکت صٲب تُہی، أتھۍ سۭتی پٔرۍزیو پانے تُہۍ تہِ۔ تَمہِ پتہٕ کرو سوال جواب سٹارٹ۔ بِلکُل۔ کر سٹارٹ۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. ولانان محتاج ژےٚ کُن چھِ سٲری، ولانان محتاج ژےٚ کُن چھِ سٲری۔ تَوَے ووت مےٚ یٔژ کال کران انتظاری، ولانان محتاج ژےٚ کُن چھِ سٲری۔ یِیِو غم زدن کُن، کٔرِو غم گُساری۔ یِیِو غم زدن کُن، کٔرِو غم گُساری۔ تَوَے ووت مےٚ یٔژ کال کران انتظاری، ولانان محتاج ژےٚ کُن چھِ سٲری۔ زمانے چھُ دُشمن صفن منٛز چھِ رازن۔ زمانے چھُ دُشمن صفن منٛز چھِ رازن۔ کٔرِو وۄنۍ حفاظت، چھُ دُشمن ژۄپٲری، ولانان محتاج ژےٚ کُن چھِ سٲری، ولانان محتاج ژےٚ کُن چھِ سٲری۔ ناظرین و حاضرین، جو اس ٹائم لائیو ویژول دیکھ رہے ہوں گے، میری طرف سے سب حضراتوں کو السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله، الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نورا ومن نور الله. لولہٕ مسکین بریوم پیالو، لولہٕ مسکین بریوم پیالو، ہتہٕ سون یکنا مدنی لالو، از یکنا مدنی لالو۔ دز روز ساتا بوزت مالو، روز ساتا بوزت مالو، سون یکنا مدنی لالو، از یکنا مدنی لالو۔ دارِ طیبہ ترٛپڑٮ۪ن بہٕ زاگٲے دارِ تہٕ بار، ترٛپڑٮ۪ن بہٕ زاگٲے شمع رویاس پروانہٕ لاگٲے۔ ہتا شمع رویاس پروانہٕ لاگٲے۔ خوٗنہِ جگر ژانٛگن زالٲے، ہتس خوٗنہِ جگر ژانٛگن زالٲے۔ سون یکنا مدنی لالو، از یکنا مدنی لالو، ہتس وۄنۍ یکنا مدنی لالو۔ زال لٔج تھس أمۍ ذوالفقارن، زال لٔج تھس أمۍ ذوالفقارن۔ سون یکنا مدنی لالو۔ دوٚپُس آو نہٕ گِراے آدم چالہِ، ہتس آو نہٕ گِراے آدم چالہِ۔ کٔرِتھ ہِمت گوٚو پرکال، ہتس کٔرِتھ ہِمت گوٚو پرکال۔ سِرِ زولُن ژٔلِتھ اِشکالو، ہتس سِرِ زولُن ژٔلِتھ اِشکالو۔ سون یکنا مدنی لالو، از یکنا مدنی لالو۔ روز ساتا بوزت مالو، سون یکنا مدنی لالو۔ لول مسکین بریو پیالو، لول مسکین بریو پیالو۔ ہتا سون یکنا مدنی لالو۔ باقی السلام علیکم ورحمۃ اللہ تعالیٰ۔ چلو، ماشاء اللہ۔ شوکت صٲب، تۄہہِ پوٚروٕ نعت شریف جناب؟ حضرت، نعت شریف پوٚر، آ۔ چلو، ماشاء اللہ۔ تہٕ میر جاسیا یونس گوٚبرمیوٚنٛد، کر سا کیمرا آن۔ کیمرا پہلے آن کرو بیٹا۔ وکیل رضا گوٚبرمیوٚنٛد، یہِ مہ کر سا کینٛہہ، کیمراہس مہ کر ژٕ کینٛہہ، تیٚلہِ گژھکھ نٮ۪بر۔ تہٕ بہرحال، أزیُک، یِم گٔے اَسہِ ٹاپک وغیرہ، یِم گٔے کمپلیٖٹ۔ تہٕ اَسہِ سۭتۍ جُڑیو اویس رضا تہِ۔ اللہ رب العزت تھٲیِن سلامت۔ اویس رضاہس تہِ چھُس بہٕ گُزٲرِش کران، یہِ کرِ کیمرا آن۔ اَکہِ لٹہِ وَنہٕ بہٕ، پتہٕ یُس کیمرا کرِ بنٛد، سُہ کرن بہٕ واللہ باللہ نٮ۪بر، تِکیازِ مےٚ چھِ پتہٕ سٲری وَنان، یِم حظ تھاوان کیمرا بنٛد، خٲر چھا؟ بہرحال، اللہ رب العزت تھٲیِن سارنٕے سلامت، مےٚ تہِ تھٲیِن سلامت۔ گۄڈٕنیُکُے کوسچن وَنان میٖر جاسیا یونس، کیازِ یِم آے آز واریاہ کٲلۍ، گۄڈٕنیُکُے کوسچن ژھٕنن یِم ؤنِتھ، تہٕ انشاءاللہ ییٚمہِ سۭتۍ تُہُنٛد تہِ بہتر بنہِ، اَسہِ تہِ بنہِ بہتر، ہر کُنہِ چیٖزس منٛز بنہِ بہتر۔ مگر ویٖڈیوز کٔرِو یوٗت تہٕ تیوٗت مہربٲنی کٔرِتھ شیئر۔ وَن سا گوٚبُر مےٚ گۄڈٕنیُکُے کوسچن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ میون کوسچن حظ چھُ یہِ کہِ قرآنِ پاکس منٛز کٕمن دۄن مُلکن ہُنٛد ناو چھُ آمُت؟ اللہ، ماشاء اللہ، ماشاء اللہ۔ وٕچھِو، کوسچن تہِ کیٛاہ چھُ، میسیج تہِ کیٛاہ چھُ لُکن تام کہِ قرآنِ پاکس منٛز ؤنِو، کٕمن دۄن مُلکن ہُنٛد ناو چھُ آمُت۔ ماشاء اللہ، مطلب، یِژھ نالیج تہٕ یِژھ، مطلب، یِژھ بٔچی، مطلب، اَمہِ آیہِ کوسچن خدا کی قسم، بہٕ چھُس مطالعہ کران، مےٚ چھُنہٕ با خۄدا یِم زانٛہہ سَنیومتُے یِم چیٖز کہِ بہٕ کَرٕ ہا اَمہِ آیہِ کوسچن تہٕ اَمہِ آیہِ یہِ۔ قرآنِ پاکَس منٛز تِم زٕ مُلک یِہُنٛد ناو چھُ آمُت، یِمن ہُنٛد ناو چھُ وَنُن۔ یۄس یہِ بٔچی کوسچن چھِ پرٛژھان۔ ہاں؟ أسۍ ہٮ۪کوا جواب دِتھ؟ مُلکِ شام تہٕ مصر۔ نہ، نہ، نہ۔ آ، ؤنِو، اویس صٲب، اویس رضا دی جواب، اویس رضا دی جواب۔ مُلکِ شام تہٕ مصر حظ۔ تھٲیِو میوٗٹ، اویس صٲب میوٗٹ تھٲیِو۔ کیٛاہ میٖر جاسے یوٗنُس، اُہُنٛد جواب چھا درُست؟ اہن حظ۔ چلو، ماشاء اللہ، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ چلو، دوٚیِم کوسچن کرِ مدیحہ بلال، مدیحہ بلال وۄنۍ کوسچن۔ مدیحہ بلال، میوٗٹ ترٛاو سا یَلہٕ۔ تہٕ بیٚیہِ چھُس بہٕ پروگرام، یِم تہِ سٲنۍ وٕچھان چھِ وٕنکیٚن، مہربٲنی کٔرِتھ ویٖڈیوز کٔرِو یوٗت تہٕ تیوٗت شِیر۔ یوٗت تہٕ تیوٗت، یوٗتاہ تۄہہِ چلِوٕ تیوٗت کٔرِو شِیر، تِکیٛازِ یہِ پروگرام گوٚژھ گرٕ گرٕ واتُن انشاءاللہ الرحمن۔ آز چھِ مےٚ زٕ اناؤنسمنٹ کرٕنۍ انشاءاللہ، انشاءاللہ۔ تہٕ تِم بوزن سٲری انشاءاللہ، خوشخبری ہُنٛدُے آسہِ انشاءاللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ میون کوسچن حظ چھُ، سُہ کُس گۄناہ گار چھُ یُس اللہ تعالیٰ ہَس پسنٛد چھُ؟ اللہ، اللہ، تُہۍ وٕچھِو بٔچی کیٛاہ چھُ کوسچن تہِ کیٛاہ کوٚر یِمو کوریو میانیو۔ یِم چھِ وَنان، سُہ کُس گۄناہ گار چھُ یُس اللہ تعالیٰ ہَس چھُ پسنٛد؟ یہِ بلہ سُہ ہاوان قسم، بہٕ وَنہٕ پَنٕنۍ کَتھ، مےٚ چھِنہٕ یِتھۍ کوسچن ذہنَس منٛز زانٛہہ آمتی۔ اَتھ کوسچنَس ؤنِو جلدی جواب، گۄڈٕ وَنان کومنٹ وٲلۍ، کومنٹ وٲلۍ کَران یوٗت تہٕ تیوٗت ویٖڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ سُہ گۄناہ گار یُس شراب چٮ۪تھ کرِ توبہٕ۔ تھاو سا گوٚبُر مےٚ میوٗٹ، میوٗٹ تھٲیِو سۭتۍ سۭتۍ۔ کیٛاہ مدیحہ بلال، اُہُنٛد جواب چھا درُست؟ اہن حظ، جواب حظ چھُ ٹھیٖک، لیکن أمۍ ووٚن شرابٕے ہوت، شرابٕے ہوت چھُنہٕ تَتھ منٛز یِوان کینٛہہ، تَتھ منٛز چھِ یِوان واریاہ گۄناہ تہِ۔ چلو، کینٛہہ چھُنہٕ، انشاءاللہ جواب چھُ درُست۔ یہِ تہِ چھُ تہٕ صٲب تہِ چھُ لۄکُٹ بچہِ، اللہ تعالیٰ تھٲیِن یِمن سلامت۔ ژٕ چھُکھا أہنٛدِ جوابس پٮ۪ٹھ تہٕ تیٚلہِ ہٮ۪کو، تیٚلہِ دی بیٚیہِ تہِ کانٛہہ آنسر۔ اہن حظ، اہن حظ۔ چلو، ماشاء اللہ، ماشاء اللہ۔ اَسہِ سۭتۍ جُڑیو حافظ جمیل صاحب۔ حافظ جمیل صاحب سے بھی میں گزارش کرنا چاہتا ہوں، مہربانی کر کے کیمرہ آن کرو، کیونکہ یہِ چھِ حافظ، أمِس چھُ ادبنٕے پٮ۪وان وَنُن۔ حافظ جمیل صاحب، کیمرہ آن کرو جناب۔ حضرت، السلام علیکم۔ حضرت، یہاں لائٹ کی کمی ہے، تھوڑی لائٹ نہیں ہے، اس لیے کیمرہ ایسا ہے۔ چلو، کوئی بات نہیں۔ تہٕ اَسہِ سۭتۍ چھُ دیٖنی دارالعلومٕکۍ، یِم وَنان پننہِ مدرسُک تہِ ناو، وکیل رضا عطاری۔ تہٕ یِم وَنان کانٛہہ کوسچن، دیٖنی کوسچن، انشاءاللہ، یُس أمِس باسہِ لُکن چھَنہٕ پَے کینٛہہ، تیُتھُے کوسچن اکھ کرن یِم۔ تہٕ انشاءاللہ لۄکُٹ کانٛہہ کوسچن، یُتھ سہل تہِ اگر آسہِ ؤنۍ تن۔ یہِ چھُنہٕ ضروٗری کینٛہہ سخ کوسچن یُتھ نہٕ لُکن نیری، نہ۔ دیٖنٕچ کَتھ گٔژھ واتٕنۍ لُکن تام۔ یا اگر اویس رضا عطاری چھِ ریڈی، اویس رضا عطاری صٲبٕے وَنان کوسچن۔ اویس رضا عطاری۔ چلو، یِم چھِ پانہٕ ؤنۍ یا مشورٕ ژھانٛڈن یِم سوال، یُتھُے یِم سوال لبن، یِم ہاون مےٚ شہادتٕچ اونٛگُج۔ اَسہِ حظ، ؤنِو، ؤنِو۔ وہ کون سا پیغمبر علیہ الصلوۃ والسلام تھا جو جانوروں کی بولی سمجھتی تھی؟ حضرت سلیمان۔ سُہ کُس پیغمبر اوس یُس جانورن ہٕنٛز بوٗلۍ تہِ اوس سمجھان؟ أسۍ ہٮ۪کہٕ حظ ؤنِتھ؟ یہِ نہ، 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 سٹیڈیمس منٛز وَنہِ نہٕ کٕہٕنۍ تہِ۔ نہ، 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 نہ۔ کوئی بھی بات، مہربانی کر کے، یِم تہِ مہمان گیسٹ چھِ سٹیڈیمس منٛز، کٕہٕنۍ تہِ کرِ نہٕ کتھ۔ بس، ییٚلہِ بہٕ غلط کَرٕ، تُہۍ ؤنۍزیو، تۄہہِ حظ کوٚروٕ غلط۔ گۄڈٕ وَنَن کومٮ۪نٛٹ باکٕس، یِم اَسہِ وٕچھان چھِ، تِمٕے آسَن سانہِ کھۄتہٕ بہتر زانان۔ کیٛازِ کہِ دعوت دِنٕچ ہے جو جانوروں کی بولی سمجھتے ہیں؟ تَلہٕ کَنۍ چھُ کومٮ۪نٛٹ باکٕس یَلہٕ، تِم وَنَن۔ سُلیمان علیہ الصلوۃ والسلام۔ Right answer. چلو، جزاک اللہ۔ چلو، اَسہِ سۭتۍ چھُ بیٛاکھ کوسچن وۄنۍ اویس رضا عطاری صٲب تہٕ اَمہِ پَتہٕ وَنَن مشتاق احمد قادری صٲب، تِم تہِ روزن ریڈی کوسچن خٲطرٕ تہٕ گۄڈٕ وَنَن اویس رضا عطاری صٲب۔ سُہ کُس صحابی چھُ ییٚمِس اللہ تعالیٰ دِ روزِ محشرس منٛز اجر، دُنیاہس منٛز دیُتنس نہٕ کینٛہہ؟ تھٲیِو تُہۍ میوٗٹ جِگر۔ ابو بکر صدیق۔ نہ حظ، احسان زُبیر صٲب حضرت، أسۍ چھِ تُہُنٛدۍ شُکر گُزار۔ برائے کرم ژےٚ چھُسے بہٕ وَنان، ژٕ مہ دِ جواب کینٛہہ۔ ایز برو چھُس بہٕ ژےٚ وَنان، یِنہٕ ژےٚ ہتک گژھی۔ احسان زُبیر صٲب۔ کانٛہہ پرواے نہ چھُنہٕ، کانٛہہ پرواے۔ ؤنِو تُہۍ کوسچن، مےٚ آیہِ ایمرجنسی کال اکھ، بہٕ کرٕ سۄے رِسیٖو، ہاں؟ چلو۔ ژٔلۍزیو نہٕ۔ بہٕ کرٕ کالٕے یوت رِسیٖو بس۔ مشتاق صٲب، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ حضرت، کتہِ چھِو روزان مشتاق صٲب؟ آز چھِو تُہۍ گۄڈٕنِکہِ لٹہِ سٲنِس پروگرامس منٛز۔ مشتاق صٲب، میوٗٹ تھٲوِو، میوٗٹ۔ بہٕ چھُس روزان شُپین۔ ماشاء اللہ، شُپین کتھ جایہِ؟ ہرمین ڈی کے پورہ۔ چلو ماشاء اللہ، ؤنِو کوسچن، اَمہِ پتہٕ وَن احسان زُبیر صٲب کوسچن۔ ؤنِو تُہۍ کوسچن تہٕ بہٕ تُلہٕ کال اکھ۔ کوسچن ؤنِو، کوسچن ؤنِو جناب۔ احسان صٲب۔ آ، حُکُم حظ، حُکُم حظ۔ جناب، ییٖتِس کالس بہٕ کال رِسیٖو کرٕ، تیٖتِس کالس کٔرِو تُہۍ کٲم، پروگرام چلٲیِو۔ ڈار بلال صٲبس یِوان گُزٲرِش کرنہٕ، کیمرہ کرِ یہِ آن۔ کیمرہ دیٖزیو نہٕ بنٛد کرنہٕ کٲنٛسے، بس۔ احسان صٲب، ؤنِو تُہۍ کوسچن تیٖتِس کالس پانہٕ۔ ٹھیٖک حظ چھُ، ٹھیٖک حظ چھُ۔ نبی پاک صلی اللہ علیہ وسلم کا نام مبارک کتنی جگہ میں قرآن پہ آیا ہے، کتنی بار آیا ہے؟ چار مرتبہ۔ کٕہٕنۍ تہِ کرِ نہٕ احسان زُبیرس بغٲر، کٕہٕنۍ تہِ ترٛاوِ نہٕ میوٗٹ یَلہٕ، برائے کرم۔ یہِ چھُ انڈِسپٕلن یِوان گژھنہٕ۔ ییٚلہِ نہٕ کٲنٛسہِ آنسر نیرِ، تیٚلہِ یی تَمہِ ساتہٕ ہر کٲنٛسہِ یی پنُن پنُن موقعہٕ دِنہٕ، برائے کرم۔ احسان صٲب، احسان صٲب، ؤنِو، ؤنِو۔ کوسچن حظ۔ نبی پاک صلی اللہ علیہ وسلم سُنٛد نامِ مبارک قرآنس منٛز آمُت۔ یہِ کُس چھُ وَنان؟ کوسچن کٔمۍ کوٚر یہِ؟ مشتاق صٲبن ہا؟ نہ، نہ، جِگر میون، ژٕ تھاو میوٗٹ، میوٗٹ، جِگر میون، ژٕ مہ ترٛاو میوٗٹ یَلہٕ کینٛہہ۔ ییٚلہِ ژےٚ پَنٕنۍ وٲرۍ یی، ژےٚ دِمو پَنٕنۍ وٲرۍ۔ اویس، کٕہٕنۍ تہِ تھٲیِو، تُہۍ تھٲیِو سٲری میوٗٹ بنٛد۔ ییٚمِس وٲرۍ آسہِ، سُے اکھ وَنہِ۔ وٲرۍ چھِ مشتاق صٲبس تہٕ زُبیر صٲبس۔ میون سوال حظ چھُ یہِ کہِ نبی کریم صلی اللہ علیہ وسلمس کٔژ کورِ حظ آسہٕ؟ ماشاء اللہ، بڑٕ رُت کوسچن، بڑٕ علمی کوسچن۔ ؤنۍ تو سوالس جواب کومنٹ وٲلۍ تہٕ احسان زُبیر، اَمہِ پتہٕ وَنن مشتاق صٲب کوسچن تہِ، ییٖتِس کالس بہٕ یہِ کال رِسیٖو کرٕ، اَمہِ پتہٕ یِمہٕ بہٕ بیٚیہِ تہِ جلدی۔ برائے کرم، برائے کرم، انشاء اللہ رحمان۔ یِتھَے کٔنۍ احسان صٲب وَنہِ پانے کِتھ کٔنۍ وَنہِ کوسچن، سارنٕے دِیہِ دعوت تہٕ برائے کرم ژٔلۍزیو نہٕ کٕہٕنۍ، انشاء اللہ بہٕ واتہٕ جلدی بیٚیہِ تہِ واپس۔ کوسچن کٔرِو منٛزٕ رِپیٖٹ تہِ، احسان صٲب۔ نبی کریم صلی اللہ علیہ وسلمس کٔژ کورِ آسہٕ؟ محمد اشرف ژور، خان جُنید ژور، سجاد نذیر ژور، اقبال بٹ ژور۔ بِلکُل ژور آسہٕ۔ ؤنِو حظ۔ سُہ کُس صحابی رسول صلی اللہ علیہ وسلم چھُ یِہنٛزِ ماجہِ ہٕنٛدِ خٲطرٕ نبی پاک علیہ الصلوۃ والسلامو پانہٕ دُعا کوٚر کہِ یہِ گژھِ اسلام قبوٗل کرٕنۍ؟ سوال ژٲرِتھ ژٕ کیٛاہ؟ مصعب بن عمیر۔ رانگ۔ زید بن حارث۔ نہ، نہ، نہ۔ اچھا، ییٚمہِ سٕنٛدِ ماجہِ خٲطرٕ حظ؟ آ، ییٚمہِ سٕنٛدِ ماجہِ خٲطرٕ پانہٕ نبی پاک علیہ الصلوۃ والسلامو دُعا کوٚر کہِ یہِ گژھِ اسلام قبوٗل کرٕنۍ۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کی ماں کے لیے۔ عمار بن یاسر۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، رائٹ آنسر۔ حضرت آدم نے سب سے پہلے۔ ؤنِو حظ اویس رضا قادری صٲب، ؤنِو حظ۔ فرمٲیِو حضرت۔ اویس، یہِ وکیل رضا عطاری چھِنہٕ حظ کُس تام؟ سُہ کُس صحابی رسول صلی اللہ علیہ وسلم چھُ، یُس پانہٕ لحدِ منٛز وول جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ سُہ کُس صحابی رسول صلی اللہ علیہ وسلم چھُ، یُس پانہٕ وول لحدِ منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ حضرت حنظلہ۔ احسان صٲب۔ اچھا، چلو، ٹھیٖک حظ، ٹھیٖک حظ چھُ۔ کُمٹہٕ وان کرو گۄڈٕ بیٚیہِ۔ تھٲیِو میوٗٹ، بہٕ دِمو پانے دَو۔ صلی اللہ علیہ وسلم چھُ، یُس پانہٕ وول نبی پاک علیہ الصلوۃ والسلام لحدِ منٛز؟ یِم چھِ لیکھان حضرت حنظلہ۔ سلفی صالحین حظ چھِ لیکھان سعد بن معاذ۔ حضرت طلحہ۔ ہاں۔ خان جُنید چھِ لیکھان حضرت حنظلہ۔ آ۔ کٔمِس تام چھِ بیٚیِس کٲنٛسہِ ہُنٛد موبایل اَتٮ۪ن چلان، برائے کرم تَمِچ آواز تھٲیِو بنٛد مہربٲنی کٔرِتھ۔ اسلم احمد چھِ لیکھان حضرت ابو بکر صدیق، نہ، سُہ گُزریو نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ پتہٕ۔ نبی پاک صلی اللہ علیہ وسلمس پتہٕ۔ جواب کُس چھُ یِمو منٛز وۄنۍ درست؟ مشتاق صٲب، حضرت حنظلہ چھا؟ وۄنۍ چھُنہٕ یِمو منٛز کٕہٕنۍ۔ سعد بن معاذ چھا حظ؟ بن معاذ۔ مصعب بن عمیر۔ یِہوٚے چھُ سا جواب؟ آ۔ تَتہِ حظ، چلو، ماشاء اللہ، تَتہِ آے واریاہ حظ۔ تَتہِ آے واریاہ والنہٕ حظ۔ جنگِ اُحدس منٛز آے واریاہ۔ چلو، کینٛہہ چھُنہٕ، احسان زُبیر صٲب۔ پرواے چھُنہٕ۔ پٔکِو، پٔکِو حظ برٛونٛہہ کُن۔ سُہ کُس صحابی رسول پنٕنۍ رداے مبارک نبی پاک صلی اللہ علیہ وسلمو کفنہٕ بدل؟ چلو، ماشاء اللہ، مشتاق صٲبن کوٚر بیٛاکھ کوسچن کہِ سُہ کُس صحابی رسول اوس؟ بڑٕ عاشقانہ کوسچن کہِ یُس رسول کریم صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد رداے مبارک دِتُکھ کفنہٕ بدلہٕ۔ قادری صٲب، یتھ چھِ 10 نفر برابر۔ رویس احمد شیخ صٲب، یتھ چھِ 10 نفر برابر، اوے چھُنہٕ تُہۍ ایڈ گژھان کینٛہہ، یتھ چھِ واتان 10 نفر۔ ہاں؟ حضرت عمیر۔ یہِ حظ مصعب بن عمیر۔ Right answer, right answer. قرآن پاک میں سب سے بڑا رکوع کس پارے میں آیا ہے؟ مشتاق صٲب، میوٗٹ تھاو سا بنٛد۔ قرآن پاک میں سب سے بڑا رکوع کس پارے میں آیا ہے؟ قرآن پاک میں سب سے بڑا رکوع کس پارے میں آیا ہے؟ والیو منٛز دِیِو نہٕ کانٛہہ جواب، مہربٲنی کٔرِتھ حظ۔ تُہۍ تھٲیِو میوٗٹ، تُہۍ تھٲیِو میوٗٹ، باقٕے بنٛد۔ یِہوٚے یوت ترٛٲیِو تُہۍ، یُس کوسچن وَنہِ، تُہُنٛدُے یوت میوٗٹ گژھِ آن۔ اویس صٲب، میوٗٹ تھاو سا بنٛد، اویس صٲب۔ رٔیٖس صٲبَس چھِ باسان شاید آفتاب صٲبَن، بہٕ چھُس وَنان رٔیٖس صٲب، یَتھ چھِ 10 نفر واتان، 10 نفرو علاوٕ چھُنہٕ یَتھ واتان کینٛہہ۔ اَوَے موٗجوٗب چھُنہٕ تُہۍ اٮ۪نٹَر ہٮ۪کان گٔژھِتھ کینٛہہ، یہِ چھُ ہاوان بٕتھِ سٹوڈیو فُل۔ چلو، اَسہِ چھِ گیلانی، بلال، سعید، سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اللہ رب العزت تھٲیِن یِمن بلال صٲبس تہِ سلامت۔ تہٕ کوسچن چھِ یہِ، قرآن پاکس منٛز ساروی کھۄتہٕ بوٚڑ رکوع کتھ منٛز چھُ یِوان؟ اتھ دِیِو آنسر۔ جلدی، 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 جلدی۔ بِلکُل حظ۔ کتھ پارِ منٛز، کتھ پارِ منٛز؟ بِلکُل، بِلکُل۔ آ۔ میٖر جاسے یوٗنُس، یہِ روزِ ریڈی، أہٕنٛز شکلٕے چھَنہٕ یِوان کینٛہہ اَسہِ نِش، تہٕ یہِ تھایہِ کوسچن اَمہِ پتہٕ، أمِس پتہٕ آسہِ مدیحہ بلالِیَس کوسچن وۄنۍ۔ أسۍ چھِ گُزٲرِش کران کہِ قرآن پاکس منٛز گوٚو، ٹایم حظ گوٚو۔ سورہ بقرہ، سورہ بقرہ۔ نہیں، نہیں۔ سورہ صف۔ نہ، دَپان، 10ویں پارے میں آتا ہے۔ چلو، دوٚیمہِ پارِ، یہِ، تۄہہِ منٛز کٔمۍ یِمو سٹوڈیو والیو منٛز۔ آنسر کٔرِو رِپیٖٹ۔ قرآن پاک میں سب سے بڑا رکوع کس پارے میں آیا ہے؟ پلیز آنسر بولیے کوئی۔ 10مہِ پارِ منٛز۔ بِلکُل حظ، رائٹ آنسر۔ چلو، ماشاء اللہ، خان جُنیدن دیُت جواب، یِم اَسہِ ییٚتِکۍ شُپین روزان چھِ، تہٕ یِموٕے دیُت جواب۔ چلو، اَسہِ سۭتۍ چھِ میٖر جاسے یوٗنُس، تہٕ یِم ترٛاوَن میوٗٹ یَلہٕ، یِم گوٚبُر میون وَنَن کوسچن۔ میون کوسچن حظ چھُ یہِ کہِ ساروی کھۄتہٕ گۄڈٕنیتھ کُس شخص گژھِ جہنمس؟ ساروی کھۄتہٕ کُس شخص گژھِ گۄڈٕنیتھ جہنمس؟ عالم حظ، عالم۔ عالم۔ نہ، نہ۔ سٲری ہٮ۪کنا جواب دِتھ کِنہٕ کومنٹ والٮ۪ن کرو ویٹ حظ؟ Comment, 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 comment. شیطان۔ نہ حظ۔ عالم جائے گا۔ ساروی کھۄتہٕ برونٛہہ گژھِ قابل جہنمس۔ شرک کرن وول۔ اول من تدخل النار، پہلے عالم جہنم میں۔ آفتاب صٲب، سوال اکھ اوس۔ ساروی کھۄتہٕ برونٛہہ گژھِ سُہ اولاد جہنمس، یُس گۄڈٕنیُک دُنیاہس منٛز۔ بہٕ چھُس دَپان، تُہۍ کیٛازِ ترٛاوان میوٗٹ یَلہٕ؟ تۄہہِ ییٚمہِ ساتہٕ تۄہہِ پَنٕنۍ وٲرۍ یِیہِ، تۄہہِ چھُوا کانٛہہ وٲرۍ نِوان تۄہہِ منٛز کٲنٛسہِ أکِس، ییٚمہِ ساتہٕ تُہۍ چھِو کوسچن وَنان؟ وٲرۍ چھِ پَنٕنۍ پَنٕنۍ سارنٕے۔ یہِ چھِ رِپیٖٹ یِوان بیٚیہِ تہِ۔ برائے کرم، دِلس پٮ۪ٹھ نیٖزیو نہٕ کینٛہہ، ہلکے رٔٹزیو۔ وٲرۍ چھِ پَنٕنۍ پَنٕنۍ سارنٕے چھِ، البتہ أکِس پٮ۪ٹھ چھِ مےٚ زیادٕ توقع۔ سُہ گوٚو، مطلب، احسان زُبیر، تِکیٛازِ یہِ چھُ طالب علمٕے۔ بہٕ ہٮ۪کہٕ أمِس، مطلب، کوسچن تہِ نِتھ، کھرٛٮ۪کھ تہِ کٔرِتھ، یہِ چھُ میٛانہِ کھۄتہٕ زانَن وول۔ مگر یہِ چھُ اکھ واقعی دیٖنَس خدمت کرن وول، اَوَے چھُس بہٕ أمِس ییٖژاہ، مطلب، اَمہِ آیہِ یہِ کران۔ باقٕے نہ زانو نہٕ بہٕ یہِ فیس ٹُو فیس، چھُنہٕ اَسہِ أمِس سۭتۍ زانٛہہ گوٚمُت مُلاقات۔ ییٚلہِ گژھان چھِ، تیٚلہِ چھِ گژھان یِمنٕے علمَس پٮ۪ٹھٕے گژھان مُلاقات۔ چلو، کوسچن وَن سا بیٚیہِ تہِ۔ سود کھانے والا۔ نہ، نہ۔ کوسچن ووٚن مےٚ کہِ ساروی کھۄتہٕ گۄڈٕنیتھ کُس شخص گژھِ جہنمس؟ ؤنِو، یِم بوزن وٲلۍ آسن، بہٕ چھُس تِمن دَپان، ساروی کھۄتہٕ کُس گژھِ گۄڈٕنیتھ جہنمس؟ اول من تدخل النار، پہلے عالم جہنم میں جائے گا۔ بہٕ چھُس دَپان، وکیل رضا صٲبَس تہِ میوٗٹ تھاو بنٛد۔ بہٕ چھُس وَنان مُشتاق صٲبَس تہِ، تُہۍ تھٲیِو میوٗٹ بنٛد۔ کوسچنَس چھُنہٕ آنسَر تُہُنٛد ضوٚرَتھ کینٛہہ، اَسہِ چھُ کوٚمِٹ والٮ۪ن ہِنٛدِ خٲطرٕ ضوٚرَتھ۔ تِکیٛازِ کوٚمِٹ وٲلۍ یِم چھِ، تِم آسَن سانہِ کھۄتہٕ بہتر، تُہٕنٛدِ کھۄتہٕ زَن آسَن، میٛانہِ کھۄتہٕ آسَن بہتر، تِم آسَن زانان، تِم تہِ دِن اِنشاءاللہ جواب۔ چلو، گیلانی بلال سعید چھِ لیکھان عالم، یِم چھِ ریسرچ سکالر، ریسرچ کران اَتھ پٮ۪ٹھ، تہٕ یِم تہِ چھِ لیکھان عالم۔ ماں باپ کا نافرمان بیٹا۔ کیٛاہ جواب چھا درست؟ منافق حض۔ منافق۔ کوسچن ؤنِو، یہِ چھِ بچی لۄکٕٹ، یہِ چھِ 6th class پران۔ أمۍ ووٚن کوسچن، اَتھ کوسچنس چھُ جواب دیُن۔ چاہے کٲنٛسہِ تہِ کینٛہہ تہِ پیٚیہِ کرُن، کوسچن چھُ دیُن۔ أسۍ ترٛاوو تۄہہِ پٮ۪ٹھ تہِ اِنشاءاللہ سارنٕے۔ گۄڈٕنیتھ وَنہِ مُشتاق صٲبٕے جواب اِنشاءاللہ۔ آدم علیہ الصلوۃ والسلام سُنٛد سُہ اولاد ییٚمۍ گۄڈٕنیُک قتل دُنیاہَس منٛز کوٚر۔ صحیح جواب۔ ماشاء اللہ۔ وٕچھِو، کیٛاہ چھِ اللہ تعالیٰ ہن آسان، مطلب، واللہ، بہٕ چھُس دَپان، یہِ گوٚژھ مےٚ تانۍ آسُن، مطلب، میٲنۍ حکوٗمت گٔژھ آسٕنۍ، بہٕ ترٛاوٕ ہا یِمن مالے یوت نہٕ، مطلب، یِتھۍ سٹوٗڈنٛٹ وٕنکیٚن کِس وقتس منٛز۔ ہُمۍ بچی، ہُمۍ کورِ کوٚر سوال، ییٚمۍ بٲے دیُت جواب۔ ہا، بچی چھِ 6th کلاسس، تُہۍ وٕچھِو أمِس تہِ کوٗتاہ چھُ مایِنٛڈ، تہٕ یہِ أمِس تہِ کۭژاہ چھِ مٲلۍ ماجہِ یِژھ تربیت دِژمٕژ، یہِ عزیٖز مُشتاق صٲب، تہٕ أمِس تہِ کیٛاہ چھِ مٲلۍ ماجہِ تربیت دِژمٕژ۔ ہُمۍ کوٚر کوسچن کہِ گۄڈٕنیتھ کُس گژھِ جہنمس، تہٕ یِمو ؤنِو اَڑیو عالم، اَڑیو ؤنِو مطلب باقٕے باقٕے چیٖز۔ مگر ییٚمۍ ووٚن، دوٚپُن، نہ، بظٲہِرن چھُ آدم پیغمبر آمُت دُنیاہَس اندر، پتہٕ ییٚلہِ تِمو ہابیلن تہٕ قابیلن پانہٕ ؤنۍ بٲے کوٚر قتل بوے، تہٕ بہرحال سُے گژھِ گۄڈٕنیتھ جہنمس۔ یہِ بات، یہِ چھِ ساروی کھۄتہٕ بٔڑ بارٕ، یہِ چھِ اکھ علمی نۄقطہٕ، مگر یہِ گوٚژھ آسُن دَپان، اَتھ گوٚژھ بانہٕ آسُن۔ أسۍ زَن وَنو کٲنٛسہِ شیر کٔرِو، أڑۍ آسان دَپان ڈٔلمٕتۍ چھِ آفتاب صٲب، أڑۍ آسان کیٛاہ تام وَنان، مُبارک اَتھ چیٖزَس پٮ۪ٹھ تہِ، مگر خۄدا را ویٖڈیو کٔرِو شیر، تاکہِ یہِ علمی کَتھ واتہِ باقیَن تام برونٛٹھ کُن اِنشاءاللہ۔ اگر تُہۍ یَژھان چھِو تفرق بغٲر، اِنشاءاللہ رحمان، یہِ مسیج گٔژھ سارنٕے واتٕنۍ برونٛٹھ کُن، اور تُہۍ تہِ ہیٚکِو یَتھ منٛز جویِن گٔژھِتھ، مطلب، یُس یژھِ اِنشاءاللہ رحمان۔ آز کَرٕ بہٕ زٕ ایناوُنسمنٹ، مگر 10 بجہِ کَرٕ بہٕ تِم ایناوُنسمنٹ اِنشاءاللہ۔ تیٖتِس کالَس گژھن کوسچن تہٕ کوسچن، کوسچن تہٕ کوسچن اِنشاءاللہ۔ محمد اشرف صٲب چھِ اَسہِ کیرلا پٮ۪ٹھ وٕچھان، اللہ تعالیٰ تھٲینَکھ سلامت، بیٚیہِ کٔرِنَکھ تَتھ کاربارَس برکت عطا اِنشاءاللہ رحمان۔ ہر کٲنٛسہِ۔ چلو، مدیحہ بلال وَنان، یہِ چھِ بیٛاکھ بٔچی اَسہِ 7thس پَران، یہِ تہِ چھِ لۄکٕٹ بٔچی، یہِ تہِ وَنہِ کوسچن۔ اَمہِ پَتہٕ روزِ ؤکیٖل رضا عطاری تیار، بیٚیہِ روزِ شوکت شاہیٖن تہِ روزِ تیار کوسچن وَننہٕ خٲطرٕ۔ اگر نہٕ أمِس کوسچن آسہِ، یہِ وَنہِ بہٕ نہ حض وَنہٕ، سُہ تہِ چھُ ٹھیٖک، مگر دعوت تہِ چھِ دِنۍ، دَپہِ مےٚ نہ حض ووٚنتھٕے نہٕ۔ یا حافظ جمیٖل صٲب چھِ اَسہِ نِش زِٹھۍ ساروی کھۄتہٕ، یہِ تہِ روزِ ریڈی کوسچن وَننہٕ خٲطرٕ۔ بلال صٲب تہٕ بہٕ چھِ بوزنہٕ خٲطرٕ۔ أسۍ چھِنہٕ نہ کوسچن وَنو تہٕ نہ کینٛہہ، أسۍ چھِ ہیٚچھنہٕ خٲطرٕ۔ جواب وَنُن، مےٚ نہٕ دِوان کانٛہہ وَننہٕ۔ یورٕ چھُ کُس تام حض کومنٹ کران حض۔ کیٛاہ چھِ وَنان؟ خان جنید، حضرت آدم کو جب جنت میں نکالا تو پھر دنیا میں کس جگہ اتارا؟ اچھا، اترا ہے۔ گوٚو ہند، ہند۔ آدم علیہ الصلوۃ والسلامس ییٚلہِ سُہ جنتہٕ منٛز آو کڑنہٕ، پتہٕ ترٛووُکھ سُہ دُنیاہس منٛز، کتٮ۪ن ترٛووُکھ سُہ گۄڈٕنیتھ؟ تہٕ احسان صٲبن دیُت جواب، سُہ ہسا ترٛووُکھ ہندس منٛز۔ چلو، ماشاء اللہ، جزاک اللہ۔ مگر خان جُنید چھُ لیکھان نہیں، یہِ چھُنہٕ جواب درست کینٛہہ۔ ژور حدیث حظ دِمس بہٕ، ژور حدیث۔ نہ، ہا، بہٕ کَتہِ دَپہٕ نہ ژور حدیث؟ ژٕ وَن تہِ اَسہِ۔ ہاں؟ تِم حظ وٕچھ شری لنکاہَس منٛز۔ مدیحہ بلال چھِ سیونتھ کلاسٕچ، یہِ دَپان۔ ایشیاہَس منٛز حظ ٲسۍ یِم سٲری حظ یِوان تِمن دۄہن حظ۔ ٹھیٖک، تَتھ منٛز اوس پاکِستان یِوان، تَتھ منٛز اوس باقی یِوان۔ اَمہِ موٗجوٗب چھِ تَتہِ لفظِ ہِنٛد حظ آمُت۔ تَمہِ دۄہ کَتہِ ٲسۍ نبی کریم صٲبنِس زمانَس منٛز اوس سری لنکا؟ نہ، یِم چھِنہٕ وَنان تاجدار سٕنٛدِس وقتَس منٛز، یِم چھِ وَنان آدم پیغمبر سٕنٛدِس۔ تی حظ بہٕ تہِ وَنان حظ، بہٕ چھُس وَنان تِمن دۄہن کَتہِ آسہِ ہے سری لنکا ناو؟ لفظِ ہِنٛد کوٚر نبی کریم صٲبن بیان۔ بے شک، بے شک، حدیثن منٛز چھُ ہِنٛدٕے آمُت۔ مےٚ چھُ اکھ واقعہ اکھ پوٚرمُت، تٔمِس جِنیات باے اوس ناو عارفہ۔ پتہٕ فرموو تاجدارِ کائناتن، عارفہ، ژٕ کٔمۍ چیٖزن اَننووُکھ مےٚ پٮ۪ٹھ ایمان؟ دوٚپُن، میانہِ محبوبہ، بہٕ حظ ٲسٕس ہِنٛدچہِ وادی منٛز پکان، تِمن گۄلابن اوس نامِ نبی تہٕ حضرت علی سُنٛد ناو لیکھِتھ۔ ییٚلہِ تِمن گۄلابن واو آو، تِمو حظ پوٚر ژےٚ نبیَس پٮ۪ٹھ درود، یا رسول اللہ صلی اللہ علیہ وسلم، تٔمی چیٖزن حظ اننووُس بہٕ ژےٚ پٮ۪ٹھ ایمان، ٹاٹھہِ نبیو۔ اوے چھَس بہٕ دَپان، بہٕ پَرٕ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بے شک چٲنۍ کَتھ تہِ چھِ ٹھیٖک، مگر اَسہِ چھِ علمی کَتھ واتناوٕنۍ برونٛٹھ کُن سارنٕے ناظریٖنَن، انشاء اللہ رحمان۔ تہٕ رۄب تھٲیوٕ تۄہہِ تہِ سلامت۔ میانہِ نمن، چاہے احسان صٲب چھا، مشتاق صٲب چھا، اویس صٲب چھا، حافظ جمیل صٲب چھا، بلال صٲب چھا، شوکت شاہیٖن چھا، میانہِ نم کورِ زٕ چھےٚ، میٖر جاسیہ یوٗنُس، مدیحہ بلال یا وکیل رضا، رۄب تھٲیوٕ تۄہہِ تہِ سلامت۔ وٕچھن والٮ۪ن تہِ تھٲیہِ سلامت انشاءاللہ۔ بہٕ دَپس پروردگارا، یِمو تہِ از تام یتھ چینلہِ مدد کوٚرُے، دُرحمی سخنی، وٕنکٮ۪ن یِم تۄہہِ اوترٕ پونٛسہٕ دِتوٕ یتھ چینلہِ ہٕنٛدِ خٲطرٕ، وٕنکٮ۪ن چھِ کٲم گژھان۔ بہٕ دَپس پروردگارا، مازٕ دِوَن وول چھُکھ ژٕے۔ رۄبا، یِمو تہِ از تام یہِ سپورٹ کوٚرُے، جویِن کوٚرُکھ، خدایا، تِم کٔرۍزٮ۪کھ کامیاب۔ رۄبا، ژٕے چھُکھ سمیع بصیر تہِ، ژٕے چھُکھ واحد القہار تہِ۔ نم سٹوڈنٹ کٔرۍزٮ۪کھ کامیاب۔ بوٚڑ دعا چھُ یِہوٚے، اَسہِ بنٲوزِ مٲلِس ماجہِ ہُنٛد فرما بردار۔ اَسہِ ہٲوزِ صراط المستقیمٕچ وَتھ۔ کریٖما، اَسہِ ہٲوزِ صراط المستقیمٕچ وَتھ۔ اَسہِ دِزِ پننٮ۪ن وۄستادن ہٕنٛز فرما بردٲری۔ بیٚیہِ کٔرۍزیو یَتھ دُعاہَس پٮ۪ٹھ سٲری آمیٖن دِلہٕ سان۔ بیٚیہِ یہِ آمیٖن لیکھزیو ضروٗر، دِلہٕ سان کٔرۍزیو آمیٖن۔ دَپُس، سانہِ خۄدایا، اگر سٲنِس مٲلِس ماجہِ اَسہِ پالنَس منٛز کانٛہہ گۄناہ آسہِ گوٚمُت، تِمَن گۄناہَن کٔرۍزِ مغفرت۔ کیٛازِ مول موج چھُ شُرۍ پالنَس منٛز گاہے پوٚز تہِ وَنان، اَپُز تہِ وَنان۔ دَپَس، کریٖما، از کٔرۍزِ سانٮ۪ن لۄکٹٮ۪ن بَڑٮ۪ن گۄناہَن مغفرت۔ آمیٖن یا رب العالمین۔ چلو، مدیحہ بلال وَنان کوسچن۔ میون کوسچن حظ، مدیحہ۔ میون کوسچن حظ چھُ کہِ سۄ کۄس خاتوٗن چھِ یۄس جنتس گژھِ، لیکن تٔمۍ سُنٛد شوہر گژھِ جہنمس؟ حضرت آسیہ۔ احسان صٲب۔ احسان صٲب۔ احسان صٲب، میوٗٹ تھٲیِو یَلہٕ جِگر۔ یہِ چھُ دِوان، احسان صٲب چھُنہ دٔستی دِوان جواب۔ نہ، کوسچن وۄنۍ مانس نہٕ بہٕ کینٛہہ، بہٕ تھاوٕ أمِس یورے میوٗٹ۔ ریاض احمد شیخ ہٮ۪کن جویِن کٔرِتھ، یِم ہٮ۪کن جلدی گٔژھِتھ تہٕ یِم ہٮ۪کن جویِن کٔرِتھ انشاءاللہ۔ تہٕ بہرحال، اَمہِ پتہٕ چھِ وکیل رضا عطاری، یِم وَنن کوسچن جِگر۔ وہ کون سے پیغمبر علیہ الصلوۃ والسلام ہے جس نے کعبہ شریف کو تعمیر کیا ہے؟ ژےٚ کیٛاہ ووٚنُے وکیل صٲب، ژےٚ کیٛاہ دوٚپُے یہِ کوسچن پَرُن جِگر؟ سُہ کُس پیغمبر علیہ الصلوۃ والسلام چھُ ییٚمۍ خانہ کعبہ بنوو؟ بہٕ چھُس دَپان، ژےٚ کیٛاہ ووٚنُے یہِ کوسچن پَرُن جِگر میون؟ اَتھ دِیَس کانٛہہ تہِ جواب۔ بہٕ چھُس دَپان، ژےٚ چھُے پَنُن کوسچن وَنُن، ژٕ وَن پَنُن کوسچن جِگر۔ وکیل رضا، پَنُن کوسچن وَن۔ میوٗٹ ترٛاو یَلہٕ، میوٗٹ ترٛاو یَلہٕ، میوٗٹ ترٛاو یَلہٕ، کوسچن وَن۔ مےٚ حظ ووٚن۔ ژٕ وَن بیٚیہِ کوسچن جِگر۔ کوسچن وَن بیٚیہِ، کوسچن وَن بیٚیہِ جِگر۔ کیٛاہ حظ؟ شاید کوسچن وَن بیٚیہِ، کوسچن وَن بیٚیہِ۔ یِہوٚے حظ بیٚیہِ۔ شاید یہِ چھُ آوُر تہٕ اویس رضا عطاری وَنہِ کوسچن۔ اویس رضا عطاری تہِ چھُ آوُر۔ فین آف مشتاق قادری صٲب وَنہِ کوسچن۔ کۄس واحد عظیٖم خاتوٗن چھِ ییٚمِس نکاح گوٚو آسمانس پٮ۪ٹھ؟ حضرت فاطمۃ الزہرا۔ چلو، ژےٚ ووٚنُے پنٕنۍ کلاس میٹن جواب تہٕ یہِ چھا جواب درست؟ Right answer. تھاو سا جگر میون میوٗٹ، تھاو سا جگر میون میوٗٹ۔ مشتاق صٲب، ؤنِو کوسچن۔ مشتاق صٲب، کوسچن ؤنِو، کوسچن۔ اکھ سیکنڈ، اکھ سیکنڈ۔ چلو، احسان زبیر صٲب ترٛایہِ میوٗٹ یَلہٕ، یہِ پَرِ یہِ کوسچن تہٕ اَتھ وَنہِ آنسر۔ نبی پاک نے مولا علی سے کہا، کیا تم اس بات پر راضی نہیں کہ تمہاری میرے ساتھ وہی نسبت ہے جو ہارون کی موسیٰ کے ساتھ تھی، مگر میرے بعد کوئی نبی نہیں؟ بالکل حظ۔ کاشم ٹھاکر صٲب، تۄہہِ بوٗزوا جواب؟ تہٕ اَمہِ پتہٕ، وہ کون سا نبی تھا جن کی شادی جنت کی حوروں سے کیا گیا تھا؟ احسان صٲب، ؤنِو جواب اَتھ۔ وہ کون سے نبی تھے جن کی شادی جنت کی حور سے کی گئی تھی؟ سُہ کُس نبی اوس علیہ الصلوۃ والسلام ییٚمِس جنتٕکۍ حوٗرِ سۭتۍ نکاح آو کرنہٕ؟ حوٗرِ سۭتۍ۔ بہٕ چھُس وکیل رضا عطاری، یُس جگر میون چھُ، یہِ چھُ مےٚ لۄکُٹ بوے، أمِس سۭتۍ گٔے تھوڑا مسٹیک۔ تہٕ اَتھ چیٖزَس چھُس بہٕ معذرت خواہ۔ بہٕ چھُس دَپان شاید أمۍ پوٚر کوسچن پانَے، اَوَے موٗجوٗب دوٚپ مےٚ أمِس، ژےٚ کٔمۍ دوٚپُے کوسچن پَرُن؟ اَتھ چیٖز چھُس بہٕ أمِس جِگرَس، یا اگر أمِس دِلَس آسہِ لوٚگمُت، تَتھ گٔے معٲفی۔ یَس ؤنِو کوسچنَس جواب۔ مےٚ نہ حظ ذہنَس منٛز یِوان، یُس یہِ ملک عمرَن کوسچن کوٚر، مےٚ چھُنہٕ یِوان ذہنَس منٛز یہِ کینٛہہ حظ۔ قاسم ٹھاکُر چھُ لیکھان آدم علیہ السلام۔ کوسچن ؤنِو نَیہِ حضرت۔ وہ کون سے نبی تھے جن کی شادی جنت کی حور سے کی گئی تھی؟ سُہ کُس نبی علیہ الصلوۃ والسلام اوس، ییٚمہِ سُنٛد خانٛدر آو حوٗرِ سۭتۍ کرنہٕ؟ حضرت عزیر۔ حضرت عزیر۔ ملک عمران صٲب، ؤنِو اَتھ سوالَس جواب۔ مےٚ باسان حضرت یوسف۔ نہ، تٔمِس حظ گوٚو زُلیخا سۭتۍ حظ۔ یا ہو سکتا ہے یہِ تہِ ما آسہِ صحیح، تِکیٛازِ سُہ اوس حُسنہٕ تَل واریاہ خوٗبصوٗرت حظ۔ یہِ چھُنہٕ لیکھان قُمُت واپس کِہیٖنۍ۔ ملک عمر۔ جلدی جلدی کوسچنس ؤنِو جواب۔ کیٛاہ جواب چھا ٹھیٖک، ملک جلدی لکھو بھائی۔ عمر؟ عیسیٰ۔ اچھا، جیلانی، بلال، سید، عیسیٰ۔ حضرت عیسیٰ۔ وہ کون سے نبی تھے جن کی شادی؟ حضرت شعیب، حضرت شعیب علیہ السلام۔ أمۍ حظ دیُت جواب حضرت شعیب علیہ السلام حظ۔ اچھا، حضرت شعیب علیہ السلام۔ چلو، کینٛہہ چھُنہٕ، بِلکُل جواب اُہُنٛد درست۔ تہٕ رۄب تھٲیِن یِمن تہِ سلامت، ہر کٲنٛسہِ تھٲیِن سلامت۔ بلال احمد ڈار صٲب کیٛاہ کوسچن چھِ لیکھان؟ جو بھی جنت میں جائے گا، جو بھی دنیا سے جائے گا، جنت میں کتنی عمر ہوگی؟ جانے، دیکھو، جوان اتنا چھُ آمُت، جنت میں کیا ہوگا چھُ کِتابہِ ناو، تَتھ منٛز چھُ آمُت، تَتہِ آسہِ نہٕ کٕہٕنۍ، یا کیٛاہ چھِ اَتھ وَنان، مطلب، ایج زیادٕ، تَتہِ آسَن سٲری جوانٕے حظ۔ کُنہِ جایہِ آمُت 25، کُنہِ جایہِ آمُت 24، کُنہِ جایہِ آمُت 30، تہٕ لیکِن جوان آسَن۔ چلو، ماشاء اللہ۔ تَلہ سٲری دیٖتو اپڈیٹ، کُس کَمہِ ڈسٹرکٹ پٮ۪ٹھ چھُ اَسہِ پروگرام وٕنکٮ۪ن وٕچھان۔ تَلہٕ کَنہِ لیکھِو، کُس کَمہِ ڈسٹرکٹ پٮ۪ٹھ چھُ وٕنکٮ۪ن پروگرام وٕچھان، بیٚیہِ کٔرۍتو شیئر۔ تہٕ حافظ جمیٖل صٲب کرن ان میوٗٹ تہٕ یِم وَنن کوسچن۔ اچھا، یہِ چھُ لیکھان شاید، اچھا، جنتس منٛز کۭتِس ٹایمس روزِ سۄ؟ ٹھیٖک، سُہ گوٚو خالدین فیہا ابدا حظ، ہمیشہ ہمیشہ خٲطرٕ۔ ماشاء اللہ، قاسم ٹھاکُر چھُ اننت ناگ سے۔ سٲری دِن اپڈیٹ۔ بلال احمد چھُ پُلوامہ پٮ۪ٹھ، اللہ تعالیٰ تھٲوِن سلامت۔ قاسم ٹھاکُر چھُنہٕ حظ؟ یہِ کٔرۍزیون صُبحس حظ ایڈ حظ۔ یہِ چھُ دوٗرِ دوٗرِ حظ۔ انشاءاللہ۔ انشاءاللہ، انشاءاللہ، انشاءاللہ۔ آفتاب صٲب، ژےٚ وَنیٛاے مےٚ راتھ تہِ، کٔرۍزٮ۪ن ایڈ أمِس، کٔرۍزِ لِنک سینڈ۔ مےٚ آز آو نہٕ مےٚ ٹایم کینٛہہ، انشاءاللہ صُبحس کرہون یہِ ضروٗر انشاءاللہ۔ تہٕ ماشاء اللہ، بلال صٲب چھِ، اچھا، یِم چھِ مےٚ پَنٕنۍ بلال صٲب، یِم اَسہِ سۭتۍ فونَس پٮ۪ٹھ تہِ چھِ آسان، یِم چھِ چاڈورہ بڈگام۔ ماشاء اللہ، مگر فون تہِ چھِنہٕ یِم کران کینٛہہ آز۔ چلو، رۄب کٔرِنَکھ رُتُے تہٕ زیادٕ زیادٕ کٔرِنَکھ عزت عطا۔ تہٕ مہراج احمد، I am Kulgam district, DH Pora village, Ahmad آباد۔ چلو، ماشاء اللہ۔ جُنید ڈسٹرکٹ۔ یِمو کیٛاہ چھُ لیوٚکھمُت یہِ، زُبیر صٲب؟ کیرلا، کیرلا۔ کیرلا۔ اچھا، یوٗدِ کیرلا۔ چلو، ماشاء اللہ، جزاک اللہ۔ یِم چھِ اَتہِ پٮ۪ٹھ وٕچھان، کیرلا پٮ۪ٹھ۔ یِم تہِ کٔشیٖرِ ہِنٛدۍ نٮ۪بر کارٕبارَس اندر چھِ یا ییٚتہِ، تِمن کٔرِن پروردگار برکت عطا۔ بیٚیہِ تہِ کُس کَتہِ پٮ۪ٹھ چھُ؟ جلدی، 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 جلدی لیکھِو، کُس کَتہِ پٮ۪ٹھ چھُ وٕنکٮ۪ن وٕچھان۔ اللہ تعالیٰ تھٲیِو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِو سلامت، انشاء اللہ رحمان۔ تہٕ بس، اَمہِ پتہٕ کَرٕ بہٕ اناؤنسمنٹ اکھ۔ آز چھُ مےٚ وٕچھُن، تَتھ منٛز کوٚر واریاہو، مطلب، یہِ، مگر تیٚلہِ تہِ چھُس بہٕ یہِ، گۄڈٕ کَرٕ بہٕ اکھ اناؤنسمنٹ۔ یہِ تھاوو بہٕ گۄڈَے ؤنِتھ۔ فٔسٹ پٮ۪ٹھ گژھِ یہِ سٹارٹ۔ تہٕ تَتھ منٛز نیوٗ کینٛژھو بچو، مطلب، شموٗلیت۔ البتہ یِم نہٕ پوزیشن ہٮ۪کن حٲصِل کٔرِتھ کینٛہہ، سرٹِفکیٹ ترِ تِمن انشاء اللہ رحمان۔ بہٕ کَرٕ یہِ پوسٹر شایع، یہِ کوٚر مےٚ اوترٕ پٮ۪ٹھ، آز کَرٕ بہٕ یہِ بیٚیہِ تہِ یِمن ژورن دۄہن۔ تہٕ فٔسٹ پوزیشن 1000 رۄپیہِ، سیکنڈ پوزیشن 700 رۄپیہِ، تھٲڈ پوزیشن 500 رۄپیہِ۔ 50 رۄپیہِ چھِ اَتھ منٛز، مطلب، یہِ فیٖس۔ تہٕ یہِ چھُنہٕ کانٛہہ مسلہٕ کینٛہہ، 50 رۄپیہِ، یہِ چھُنہٕ کانٛہہ مسلَے۔ البتہ 20 بچہِ گژھن اَتھ منٛز اینٹر، 20 علاوٕ گژھن نہٕ کینٛہہ۔ 20 بچہِ رَٹوکھ أسۍ۔ تہٕ ییٚتھۍ پٮ۪ٹھ گژھِ لایِو، قادری آفتاب پیجَس پٮ۪ٹھ تہِ، یوٗٹیوٗب چینلہِ پٮ۪ٹھ تہِ۔ ییٚمِس پیجَس پٮ۪ٹھ، فیس بُک پیجَس پٮ۪ٹھ زیادٕ ویٖوٲرٕس، مطلب، یُس یِہُنٛد ویٖڈیو زیادٕ پَکہِ، مطلب، اَتھ نیرِ یِتھَے کٔنۍ۔ اگر بہٕ وَنہٕ وۄنۍ ہُمہِ پوٚر رُت، ہُہ دَپہِ مےٚ حظ پوٚر رُت۔ اس لیے تھوٚو مےٚ پبلِکَس پٮ۪ٹھ تانۍ، کیٛازِ یِہٕنٛدِس ویٖڈیووَس نعتَس زیادٕ وِو یِن تہٕ تٔمۍ سٕے فٔسٹ پوزیشن، ییٚمِس تَمہِ پَتہٕ یِن تہٕ تٔمۍ سٕے سیکنڈ پوزیشن، ییٚمِس تَمہِ پَتہٕ یِن تٔمۍ سٕے چھِ تھٲڈ پوزیشن۔ وۄنۍ چھُو تۄہہِ پانَس تانۍ، ییٚمِس جویِن آسہِ گژھُن، وُہے بَچہٕ رَٹوکھ أسۍ اِنشاءاللہ الرحمن۔ اِنشاءاللہ، اِنشاءاللہ۔ تہٕ رۄب تھٲیِن سلامت تۄہہِ تہِ، مےٚ تہِ تھٲیِن سلامت، ہر کٲنٛسہِ تھٲیِن سلامت۔ مہراج احمد سر، جو نعت شریف کل داؤدی نے پڑھا، وہ نعت شریف ابھی پڑھو۔ سُہ نہٕ آسہِ نہٕ کٲنٛسہِ یادٕے، زندگی گٔیم اختتامس آسہِ ما سُہ، اگر کٲنٛسہِ مِصرٕ زٕ چھِ یاد تۄہہِ منٛز کٲنٛسہِ، تِم ہٮ۪کن پٔرِتھ۔ یہِ چھُ ملک عمر حظ ترٛاوان کیٛاہ تام کوسچن حظ۔ سر، جو نعت شریف کل داؤدی صاحب نے پڑھی، وہ نعت شریف آپ بھی پڑھو۔ قیامت کے روز جب حساب کتاب ہوگا تو سب سے پہلے کون اللہ تعالیٰ کے سامنے پیش ہوگا؟ سیدنا ابو بکر صدیق حظ۔ مےٚ چھُ پَنُن عزیٖز، بہٕ اوسُس کالہٕ کامہِ، مطلب، ہیلپ کٔر مےٚ أمۍ کھانڈے صاحب صٲبَن، اللہ تعالیٰ تھٲیِن یِمَن سلامت۔ وَننہٕ بغٲرٕے، مطلب، بہٕ ہٮ۪کہٕ نہٕ یِمَن واپَس کینٛہہ ؤنِتھٕے۔ رۄب کٔرِنَکھ زیادٕ زیادٕ عزت تہٕ بیٚیہِ یوٚتَن تہِ واتَن تَتھ مُقامَس پٮ۪ٹھ، اللہ تعالیٰ کٔرِنَکھ کامیٲبی عطا۔ تہٕ نعت کمپٹِشن کوٚر مےٚ، اگر پنٕنۍ درس گاہ کُنہِ جایہِ، تہٕ گۄڈٕ گژھِ نعت کمپٹِشن، اَمہِ پتہٕ گژھِ انشاءاللہ کویِز کمپٹِشن۔ اگر کٲنٛسہِ یُن آسہِ، تِم ہٮ۪کن یِتھ۔ دوٚیِم چیٖز، مےٚ ووٚن ٲدۍ بِلال صٲبس، تۄہہِ حظ اوسوٕ أمِس بچی آمُت أکۍ عزیٖزن ترٛوومُت 100 رۄپیہِ، بہٕ کرٕ وۄنۍ اناؤنسمنٹ، تِکیازِ سُہ مہ دَپہِ شاید آفتاب صٲبن روٚٹ پانس، تہٕ أمۍ ووٚنُے نہٕ، مےٚ کٔرِو ٲدۍ بِلال صٲبس شامنٕے فون، أمِس 100 رۄپیہِ چھُ آمُت، تہٕ أمۍ ووٚن، دوٚپُن، نہ حظ، بہٕ چھُس پننہِ بچی ہٕنٛدِ طرفہٕ بخشان کہِ یِتھ چینلہِ یہِ، بہٕ دِمہو یورے، مگر یہِ تہٕ میانہِ بچی، یہِ چھِ میانہِ خٲطرٕ فخرٕچ کتھ کہِ أکۍ عزیٖزن دَپیو، دوٚپُن، یہِ حظ دِیٖزِ بِلال صٲبنہِ بچی یہِ رۄپیہِ 100، تہٕ یہِ چھُ سانہِ طرفہٕ گفٹ۔ اللہ تعالیٰ تھٲیِن یِمن سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت عطا تہٕ کامیٲبی عطا۔ وۄنۍ چھُ میون مُدعا مقصد یہِ، اَسہِ چھِ یَتھ چینلہِ قادری آفتاب، ییٚکیٛاہ یہِ چینل بنٲومٕژ، مطلب، اَمہِ سۭتۍ یہِ مایِک بنٲومٕژ۔ اَسہِ چھُ دوٚپمُت کہِ کٲنٛسہِ حٲفظس، عٲلمس، صوٗفی مِشن، کٲنٛسہِ بُزرگس، کٲنٛسہِ یۄس تہِ کینٛہہ رٕژ کتھ واتنایہِ، تٔمِس انٹرویو کرنہٕ خٲطرٕ ٲس نہٕ اَسہِ مایِک آسان کینٛہہ۔ تہٕ بہرحال، تتھ پٮ۪ٹھ کٔر اَسہِ کٲم، أکۍ عزیٖزن، رویٖس احمد شیخ، بہٕ زانن نہٕ کینٛہہ، یِتھَے کٔنۍ چھُ کنٹیکٹ گوٚمُت رویٖس صٲبن، البتہ ووٚن یِمو دُعا کرنہٕ خٲطرٕ، اللہ تعالیٰ کٔرِنۍ تٔمِس بٮ۪مارس شفا، یُس یِمن گرس اندر بٮ۪مار چھُ۔ أمۍ دِتۍ 500 رۄپیہِ، دوٚپُن، میانہِ طرفہٕ حظ گٔیَس مایکہِ 500 رۄپیہِ۔ پتہٕ ووٚتھ بیٛاکھ اکھ، ملک عمران، تِم چھِ شاید وٕنکیٚن وٕچھان، تِمو ترٛوو 100 رۄپیہِ، دوٚپُکھ، سانہِ طرفہٕ تہِ حظ چھِ 100 رۄپیہِ۔ تہٕ مگر بہٕ چھُس تۄہہِ منٛز یژھان کانٛہہ، مطلب، یہِ چھُ وُنہِ کران، اَتھ چھِ پونٛسہٕ، مطلب، زیادٕ تہِ چھُنہٕ کینٛہہ، رۄپیَس 1500 چھِ یِم۔ تہٕ تَتھ پٮ۪ٹھ ٲسۍ 600 رۄپیہِ مایِک کمپلیٖٹ گژھان کہِ یَتھ منٛز بہٕ انشاءاللہ کٲلۍ کٮ۪تھ رَٹہٕ بہٕ یہِ۔ تہٕ یہِ آسہِ مےٚ گۄڈٕنیُکُے انٹرویو آسہِ مےٚ انشاءاللہ الرحمن حضرت علمدار ملکِ کشمیر رحمۃ اللہ علیہ سٕنٛدِس دربارَس اندر۔ تہٕ وَننُک مُدعا مقصد چھُ مےٚ یہِ، تۄہہِ منٛز چھا کانٛہہ عزیٖز یُس یَتھ مےٚ گفٹ دِیہِ ہا، دَپہِ ہا، آفتاب صٲب، یِم اَتھ پونٛسہٕ لگان چھِ، تِم حظ دِمہٕ ہا بہٕ۔ تہٕ مگر یُس اَتھ اجر یا باقٕے باقٕے چیٖز، مطلب، سُہ حظ گوٚو سارنٕے انشاءاللہ۔ یِتھ کٔنۍ یوٗٹیوٗب، فیس بُک پیج چھُ، سٲری چھِ جُڑان۔ کانٛہہ وۄنۍ دَپہِ، آفتاب صٲبَن حظ دوٚپ، نہ، بہٕ جُڑاو اَتھ نہٕ کٕہٕنۍ۔ بہٕ چھُس ہر کٲنٛسہِ دِوان، یہِ مایِک تہِ لَگہِ ہا عوام الناسَس خٲطرٕ۔ اگر تُہۍ، مطلب، کانٛہہ یژھِ، دَپہِ، نہ حظ، مےٚ تہِ گژھِ دِل آز خۄش، بہٕ تہِ وٕچھِ، أسۍ چھِ دۄہَے لایوَس منٛز آسان، کۭتیٛاہ چھِ تِم عزیٖز، یِم دَپَن، نہ حظ، یہِ تہِ گوٚژھ یہِ چینل یا یۄس یہِ مایِک چھِ، أسۍ حظ دِمو ژےٚ پننہِ طرفہٕ یہِ گفٹ۔ اگر چھا کانٛہہ عزیٖز یِتھ کٔنۍ راتھ، ییٚمۍ 500 رۄپیہِ ترٛٲے ٲدۍ، انشاءاللہ ییٚمۍ، رویٖس احمد صٲبن اَمے خٲطرٕ۔ تہٕ بہرحال اللہ تعالیٰ تھٲینَکھ سلامت۔ تہٕ بہٕ کَرَس دُعا یِہوٚے، بہٕ دَپَس، خۄدایا، اَمہِ بدلہٕ، بہٕ چھُسے نہٕ معاوضہٕ دِوَن وول کینٛہہ، معاوضہٕ دِوَن وول چھُ پروردگارا ژٕے، اَمہِ بدلہٕ سوٗززٮ۪س، تیوٗت کٔرزٮ۪س یٲری عطا، تیوٗت کٔرزٮ۪س یٲری عطا، یُتھ نہٕ یہِ پوشنَس رَٹہِ کینٛہہ۔ بِلال صٲب۔ ؤنِو، ؤنِو۔ وَننُک مُدعا مقصد چھُ یہِ، بہٕ نِمہٕ نہٕ کانٛہہ ٹایم نِمہٕ نہٕ بہٕ وۄنۍ کینٛہہ۔ ؤنِو، تُہۍ ؤنِو۔ تہٕ تۄہہِ منٛز چھا کانٛہہ عزیٖز، سُہ عزیٖز یُس دَپان، آفتاب صٲب، أسۍ حظ کَرو تۄہہِ پننہِ طرفہٕ یہِ، مطلب، أسۍ حظ کرو تۄہہِ گِفٹ۔ چلو، رویس احمد شیخ، یِمن چھُ فادر گُزریومُت، اللہ تعالیٰ کٔرِنۍ تٕہٕنٛز قبر پُر نوٗر، تہٕ اللہ تعالیٰ ؤلِن تٔمِس پننہِ رحمتہٕ سۭتۍ تہٕ جنت الفردوس کٔرنَکھ عطا، جنت المأویٰ کٔرنَکھ عطا۔ میون پروردگار عالمین خدا، مےٚ کوٚر یہِ شایع اَوَے قادری آفتاب، یُس یہِ لوگو اوٚن اَسہِ، انشاءاللہ الرحمن، مےٚ چھِ پوٗرٕ اُمید کہِ تۄہہِ منٛز آسہِ کانٛہہ عزیٖز، یُس بیٚیہِ تہِ کانٛہہ وَنہِ، نہ حظ، آفتاب صٲب، أسۍ حظ کَرو ژےٚ اَتھ مُتعلِق، مطلب، یہِ حظ چھِ سانہِ طرفہٕ گِفٹ، تاکہِ از رویہِ اِنسانیتَن، باقٕے نہٕ کُنہِ موٗجوٗب کینٛہہ۔ تہٕ بہٕ کَرٕ یہِ لوگو بیٚیہِ تہِ بنٛد، بہٕ یِم بانَکھ پَنٕنۍ یِم تہِ سٲنۍ مہمان چھِ، یِم اَنَکھ بہٕ برونٛٹھ کُن۔ مگر اُمید چھِ مےٚ، از کانٛہہ نَتہٕ کانٛہہ، یِتھ کٔنۍ رویس صٲبَن راتھ 500 دِتۍ، یِتھَے کٔنۍ کَرٕ بہٕ دُعا بیٚیہِ تہِ تٔمۍ سٕنٛدِ خٲطرٕ۔ یُس تہِ کانٛہہ عزیٖز وٕنکٮ۪ن اَسہِ سۭتۍ آسہِ، براہ راستَس منٛز آسہِ وٕنکٮ۪ن، انشاءاللہ الرحمن، ضروٗر آسہِ سُہ کانٛہہ یُس پَنُن ناو لیکھنایہِ، دَپہِ، نہ حظ، میٛانہِ خٲطرٕ کٔرۍزیو دُعا، انشاءاللہ الرحمن۔ تہٕ بہٕ چھُس سارنٕے ناظریٖنَن اُمید، آسہِ نا کانٛہہ یُس سون، مطلب، پروگرام وٕنکٮ۪ن وٕچھان آسہِ، انشاءاللہ، انشاءاللہ۔ یہِ چھُنہٕ ضروٗری، نہ چھُ لَچھَن ہُنٛد، نہ چھُ ساسَن ہُنٛد سودا۔ یُس، مطلب، مےٚ ووٚن نہٕ، اَسہِ منٛز آسَن تِم تہِ یِمَن رۄبَن واریاہ عنایت آسہِ کٔرمٕژ۔ البتہ وۄنۍ چھُس بہٕ یورے وَنان کہِ اگر تُہۍ پبلِک، بہٕ وٕچھِ تُہُنٛد تہِ، انشاءاللہ، یِتھ کٔنۍ رویس صٲبَن، مےٚ اوس راتھ وَننٕے، رویس احمد شیخ صٲبَن أتھی 500 رۄپیہِ ترٛٲیِن۔ وَننُک مُدعا مقصد چھُ مےٚ یہِ، پننٮ۪ن ناظریٖنَن، چھا بیٚیہِ تہِ کانٛہہ اَسہِ منٛز کانٛہہ عزیٖز یُس دَپان، بہٕ حظ ترٛاوٕ اَتھ، دِمہٕ بہٕ پونٛسہٕ، انشاءاللہ الرحمن، رۄب تھٲیوٕ تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیہِ سلامت، وٕچھن والٮ۪ن تہِ تھٲیہِ سلامت، ہر أکِس عزیٖزَس تھٲیہِ سلامت میون پروردگار عالمین خدا۔ تہٕ یِم ٲسۍ بیٚیہِ یِمو ملک عمرانَن، أمۍ تہِ ترٛوو راتھ، اللہ تعالیٰ تھٲیِن یِمَن تہِ سلامت۔ تہٕ مےٚ گۄناہ گارَس سان، وٕچھن والٮ۪ن سان، چھا کانٛہہ عزیٖز، انشاءاللہ بہٕ کَرٕ ہا دُعا فخرٕ سان کہِ سارنٕے خٲطرٕ دُعا، انشاءاللہ، انشاءاللہ۔ کیٛازِکہِ کٲلۍ کٮ۪تھ چھِ یہِ چینل مایِک رَٹٕنۍ، انشاءاللہ تٔمِس دِمہٕ ہاو سٲری پونٛسہٕ اَتھَس کٮ۪تھ۔ انشاءاللہ گۄڈٕنیُکُے انٹرویو گژھِ حضرت علمدار ملکِ کشمیر سٕنٛدِ دربارَس منٛز کٲنٛسہِ نَتہٕ کٲنٛسہِ بُزرگَس۔ لایِو ہاوٕ بہٕ انشاءاللہ، یُتھُے بہٕ یہِ مایکہِ ہُنٛد لوگو اَتھَس کٮ۪تھ تُلہٕ انشاءاللہ۔ تہٕ رۄب کَرِو تۄہہِ تہِ کامیٲبی، مےٚ تہِ کَرِ کامیٲبی، وٕچھن والٮ۪ن تہِ کَرِ کامیٲبی، ہر أکِس کَرِ کامیٲبی عطا میون پروردگار۔ یِمو تہِ یَتھ منٛز دُرہمی سخنی مدد کوٚر آز تام، بہٕ کَرٕ دُعا یِہوٚے، بہٕ دَپَس پروردگارا، تِمن کٔرۍزِ کامیٲبی عطا۔ کریٖما، تِم کٔرۍزٮ۪کھ دُنیاہَس منٛز تہِ آباد، ٲخرتَس منٛز تہِ کٔرۍزٮ۪کھ آباد۔ بہٕ وٕچھِ ہا کانٛہہ عزیٖز یُس وَنہِ، بہٕ ہسا کَرٕ اَتھ ڈونیٹ۔ چلو، ماشاء اللہ، بہٕ وٕچھِ اَتہِ تہِ چھِ پننِسٕے، مطلب، دوستَس درد لگان، تِکیٛازِ درد کَتھ چیٖزَس پٮ۪ٹھ چھُس لگان؟ اَتہِ تہِ ووت بِلال صٲبٕے، أمِس سۭتۍ چھُ مےٚ آز برونٛٹھ ؤری بعد فون کوٚرمُت، دوٚپُن، "نمبر کر حظ سینڈ۔" أکہِ کوٚر مےٚ نمبر سینڈ ڈسپلیس پٮ۪ٹھ، ییٚمِس تہِ کٲنٛسہِ کینٛہہ، مطلب، ترٛاوُن آسہِ، انشاءاللہ، انشاءاللہ، یہِ چھُ میون نمبر، تِم ہٮ۪کَن اَصٕل پٲٹھۍ جویِن، مطلب، معاونت کٔرِتھ۔ بہٕ کَرٕ دُعا، انشاءاللہ، انشاءاللہ، تہٕ رۄب تھٲیہِ سلامت۔ بِلال صٲب، ییٚکیٛاہ کوٚر مےٚ نمبر سینڈ۔ تہٕ رۄب کَرِ کامیٲبی تہٕ کامرٲنی عطا۔ تہٕ تیٖتِس کالَس کَرٕ بہٕ کوسچن اَکھ، کوٚر ییٚمۍ ملک عمران صٲبَن۔ تہٕ انشاءاللہ، انشاءاللہ، یِم چھِ ملک عمران صٲب، یِمَن تھٲیِو رۄب سلامت۔ ویڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ یِمو چھُ لیوٚکھمُت، وہ کون سی نماز ہے جس میں آخری صفحے میں نماز ادا کرنا افضل؟ یہِ چھِ نماز جنازہ حظ۔ ؤنِو احسان صٲب۔ قاسم ٹھاکُر حظ چھُ لیکھان، اسلام میں کون سی کتاب کی حجت ہے؟ Please confirm. اکھ منٹ حظ، مہربٲنی حظ۔ اسلام میں کون سی کتابیں حجت ہیں؟ Please confirm. گۄڈٕنیتھ حظ چھُ قرآنِ پاک حجت، تَمہِ پتہٕ یِم کِتاب چھِ تِم چھِ صحاح ستہ، جیسے بخاری، مسلم، ترمذی یا ابو داؤد چھِ کِتاب حظ۔ ملک عمران لیکھان، نماز جنازہ چھا ٹھیٖک؟ آز کرٕ بہٕ بیٚیہِ ییٚتہِ قاسم صٲبس سۭتۍ، أمِس چھُس بہٕ ادبن کران گُزٲرِش کہِ آفتاب صٲب۔ ؤنِو، ؤنِو۔ تُہۍ کٔرِو لِنک أمِس سینڈ، دَپُس وَلہٕ گژھ وۄنۍ، وٕچھو کیٛاہ وَنہِ۔ نہ، وۄنۍ گوٚو، کینٛہہ گوٚو ٹایم لیٹ۔ کیٛاہ تام چھِ أمِس کوسچن حظ واریاہ۔ یہِ وَنہِ، کینٛہہ گوٚو نہٕ لیٹ۔ نہ، آز نہٕ بِلال صٲب، تۄہہِ چھُو پَیی، پانہٕ تہِ چھُو آسان دۄہ تھٔکمٕتۍ، اَسہِ تہِ چھِ تھکاوٹ آسان۔ تھکاوٹ چھِ، تُہۍ وٕچھِو، مےٚ چھِ ٹٲرۍ وَسان گۄڈَے بۄن۔ تَوَے موٗجوٗب، ییٚلہِ مہمان اَنو، مہمانَس گژھِ قدر آسٕنۍ۔ اچھا، ملک عمر بھائی، یہِ چھا ٹھیٖک یہِ ٲخری صف چھُ، یہِ چھِ نمازِ جنازہ حظ۔ اور قاسم ٹھاکُر اگر بوزان چھُ، گۄڈٕ گوٚو قرآنِ پاک، تَمہِ پَتہٕ گٔے صحاح ستہ چَن کِتابَن حظ، یِم حُجت چھِ۔ چلو، قاسم صٲب چھِ لیکھان کہ نہیں سر، انشاءاللہ کل۔ تہٕ یِم چھِ وَنان پانہٕ أسۍ یِمو صُبحَس۔ قاسم بھائی، اگر بوزان چھِ، چھا صحیح قرآنِ پاک بیٚیہِ صحاح ستہ چہِ کِتاب حظ، یِمن پٮ۪ٹھ عقیٖدٕ چھِ کھڑا حظ گژھان؟ أمِس وٲتۍ سٲنۍ پروگرام واریاہ کنٹِنیو لیکھان، وٕچھان۔ البتہ قاسم صٲبَس چھُس بہٕ گُزٲرِش کران، دِلہٕ منٛز کھوٚت مےٚ یہِ، یِم تہِ کرن اَسہِ سٲنِس یَتھ، یُس اَسہِ یہِ لوگو کوٚر شایع، تہٕ یِم تہِ کرن اَسہِ کینٛہہ ہیلپ۔ آز یِمن چھُس بہٕ یورے وَنان، کٲنٛسہِ ووٚن نہٕ مےٚ یورے کینٛہہ، مگر قاسم صٲبَس چھُس بہٕ وَنان، کیٛازِکہِ یِم وٕچھ مےٚ واریاہ، مطلب۔ آ، حُکُم حظ۔ ہاں، تُہۍ ٲسِو، مےٚ ما کٔر تۄہہِ سۭتۍ کَتھٕے، موقعے آو نہٕ، یَتھ اوس نہٕ آز سٹوڈیوٕے فُل۔ تُہۍ ٲسِو کیٛاہ تام وَنان۔ کیٛاہ تام ہیٚژاوُ نا وٕنۍ وَنُن۔ نہ، مےٚ دَپے أمۍ سُنٛد، مےٚ دوٚپ، قاسم صٲبَس چھِ واریاہ کوسچن آسان أمِس، یِم تَتھ یہِ کَتھ چھِ کَران۔ واریاہ۔ بِلکُل، بِلکُل۔ مگر أمِس وَنیٛاو نہٕ مےٚ لِنک کَر، وۄنۍ دَپان چھُ یہِ پانَے لیوٚکھ أمۍ، دوٚپُن پَگاہ ہسا یِمہٕ بہٕ۔ مگر یوٚتام بہٕ وَنہٕ أمِس بٲیِس یورَے، یہِ چھُ مےٚ پَنُن بوے، مگر یوٚتام یہِ مےٚ کوسچن ترٛوو نہٕ حظ ہیٚرمہِ سایڈٕ، نبی پاک نے مولا علی سے کہا، یہِ حظ یہِ من مولا فاز علی مولا۔ کیٛاہ سُے نسبت چھِ یُس ہارون علیہ السلامس ٲس موسیٰ علیہ السلامس سۭتۍ، یعنی بٲے بارٕنۍ حظ۔ میرے بعد کوئی نبی نہیں، پلیز کنفرم۔ یہِ چھِ مگر کیٛاہ چھِ اَتھ وَنان؟ أمۍ سُنٛد کوسچن چھُ صحیح حظ، یہِ چھِ حدیث پاک، لیکن کیٛاہ چھِ اَتھ وَنان؟ یوٚتامَتھ یہِ نبوتُک معاملہٕ چھُ یِوان، توٚتامَتھ چھِ لا نبی بعدی، مےٚ پَتہٕ یی نہٕ کانٛہہ نبی کینٛہہ، لیکن اگر آسہِ ہے، سُہ آسہِ عمر فاروق۔ یہِ چھُ صحیح۔ جناب احسان زبیر صٲب۔ حُکُم حظ۔ ژےٚ چھےٚ پَے یہِ کَتھ کَتٮ۪ن چھِ اَصلی؟ یہِ کَتھ چھِ ییٚمہِ ساتہٕ صحابو کوٚر پانہٕ ؤنۍ بھایی چارہ۔ صحیح حظ۔ پیوٚوا یاد سیٖرتُک واقعہ؟ صحیح، صحیح حظ۔ مطلب، بہٕ چھُس آز وۄنۍ مٔزوٗرۍ کٔرۍ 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 تھوٚکمُت، مےٚ چھِ پَنٕنۍ ہَن تہِ وۄنۍ مَشرف گوٚمُت، بہٕ وَنو پوٚز۔ البتہ قاسم صٲبُن یہِ کوسچن وَنُن، تہٕ ییٚمہِ ساتہٕ یِمو صحابو کوٚر پانہٕ ؤنۍ بھایی چارہ، شاہ ولایت روٗد کُنے زٔنۍ۔ تاجدارو فرمووُس، تۄہہِ چھُسو بوے بہٕ، پِتُر بوے واتہِ ہا سٕے آلریڈی۔ آلریڈی واتہِ ہا سٕے پِتُر بوے۔ مگر نبی رحمتو فرموو صلی اللہ علیہ وسلمو، تۄہہِ چھُسو بوے بہٕ۔ تہٕ بہرحال، اللہ رب العزت تھٲیِن تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت، کامیٲبی کٔرنَکھ عطا۔ لیکن مگر جو مولا علی سے کہا، وہ الفاظ مبارک نبی پاک صلی اللہ علیہ وسلم کے ہیں۔ بالکل، حدیث چھِ زیادٕ طور یہِ راوی صحابی آسان، حدیث کَرِ بیان یہِ حظ نبی کریم صلی اللہ علیہ وسلم۔ تِمن تہِ چھِ پتہٕ قسم، مگر کیٛاہ چھِ اَتھ وَنان، یِم سٲری صحابہ چھِ سانہِ کلٕکۍ تاج حظ۔ أکِس صحابہ سٕنٛز اگر گُستٲخی کَرِ اِنسان، تہٕ سارے نٮ۪ماز گژھن اَتی ضایع حظ۔ نہ، اَتٮ۪ن وَنہٕ بہٕ وۄنۍ أمِس یِم کوسچن، مطلب، قاسم صٲبَس، کوسچن نہٕ کینٛہہ، عرض کَرَس سٲنِس خدمتَس اَندَر۔ آ، آفتاب صٲب، 1.5 مِنٹ حظ لَگَس۔ دراصل گژھِ نہٕ مُسلمان أزکِس زمانَس منٛز یِمَن سوالَن منٛز وَسنُے حظ کینٛہہ، ٹھیٖک؟ اگر اِنسان جنگِ جمل پَرِ یا جنگِ صفین پَرِ، ٹھیٖک چھُنہٕ حظ؟ یَتھ چھِ حضرت، یِم آیہِ وَننہٕ چھِ یِوان مولوی، یِم آیہِ بیان چھِ کَران، مطلب، اُمتَس منٛز بِگاڑ ترٛاونہٕ خٲطرٕ یا عقیٖدٕ خراب کَرنہٕ خٲطرٕ، کہِ حضرت علی أنۍ ہسا تُج تلوار حضرت عائشہ ہَس پٮ۪ٹھ۔ یہِ کَتھ اگر عوامَس منٛز ترٛاوو، ژٕ وَن حظ صحابہ کرامَن یُس پانہٕ ؤنۍ محبت اوس، سُہ بَڑیٛا مُسلمانَن کِنہٕ سُہ گژھِ کمزور حظ؟ معاذ اللہ من غضب اللہ۔ یہِ گژھِ کمزور۔ سُہ گژھِ کمزور ییٚلہِ عام اِنسان، یا ییٚلہِ عام اِنسان یہِ بوزِ کہِ جنگ ہسا گوٚو حضرت عائشہ ہس تہٕ حضرت علی رضی اللہ تعالیٰ عنہس درمیان حظ۔ ٹھیٖک چھُنہٕ حظ؟ یِمن کتھن گژھِ نہٕ زیادٕ وسُن حظ کینٛہہ، ییٚمِس نہٕ مطلب میٲنۍ پٲٹھۍ یا تٕہنٛدۍ پٲٹھۍ علم آسہِ کینٛہہ نہ۔ أسۍ چھِ وۄنۍ مطلب کیٛاہ چھِ وَنان؟ اتھ منٛز چھُنہٕ طالب علم، طالب علم، طالب علم۔ آ، طالب علم۔ ٹھیٖک چھُنہٕ حظ؟ اِسلام کِس، مطلب، علمَس برٛونٛہہ کَنہِ حظ چھِ۔ ہر اکھ عٲلِم تہِ ترٛاوُن أسۍ۔ اگر عٲلمَس برٛونٛہہ کَنہِ تہِ یہِ کَتھ ترٛاوو، یِم أسۍ کوسچن چھِ ترٛاوان، یہِ ترٛاوو کٲنٛسہِ مُفتی صٲبَس برٛونٛہہ کَنہِ، سُہ دَپہِ، 4 دۄہ کر ویٹ یا 2 دۄہ کر ویٹ، بہٕ دِمہٕ اَصٕل پٲٹھۍ کِتابہِ نظر۔ ٹھیٖک چھُنہ حظ؟ صحیح۔ یعنی مُفتی صٲبَس تہِ چھُ پٮ۪وان گارٕنۍ حظ یِم کَتھ، لیکن عام اِنسانَس گژھِ نہٕ یِمَن کَتھَن منٛز وَسُن کینٛہہ۔ یِتھ کٔنۍ چھُ سُہ انجینئر علی مرزا، سُہ چھُ زیادٕ طور یہِ بیان کران، لیکن تٔمۍ سٕنٛدِ سۭتۍ نہ جانے کۭتہن آسہِ ایٖمانَس ڈاکھ گوٚمُت۔ کیٛاہ چھِ اَتھ وَنان، اوکُن گژھِ اِنسان زیادٕ وَسُن، عام اِنسان کِہیٖنۍ نہٕ سَنُن، یہِ جنگِ جمل کیٛاہ گوٚو، صفین کیٛاہ گوٚو، کیٛازِ ییٚمہِ سۭتۍ ییٚمِس نہٕ زُبیر صٲب۔ علم آسہِ برابر کِہیٖنۍ نہٕ، سُہ گژھِ احسان زُبیر گُمراہ۔ حُکُم حظ۔ یہِ ملک عمران چھُ سوال کران، حضرت آدم علیہ السلامن ییٚلہِ دُنیاہس یہِ اللہ تعالیٰ ہن بنوو، أمۍ کُس کلام کوٚر استعمال گۄڈٕنیُک؟ أمۍ کوٚر الحمدللہ۔ اچھا، حضرت آدم علیہ السلام نے سب سے پہلے کون سا لفظ کلام کیا؟ الحمدللہ۔ صحیح حظ، مےٚ تہِ چھِ اَتھ تامَتھ چھُس بہٕ تہِ ووتمُت یہِ حظ۔ تہٕ بہٕ چھُس سارنٕے نظرِ، وۄنۍ کَرِ نہٕ کوسچن کٕہٕنۍ تہِ، برائے کرم، تِکیٛازِ 20 مِنٹہِ پٮ۪ٹھ بجے 10، مٔزوٗرۍ پیش تہِ چھِ آسان واریاہ، باقٕے باقٕے چیٖز۔ البتہ آفتاب صٲب۔ اگر کٲنٛسہِ کوسچن، آ، ؤنِو، ؤنِو۔ قاسم ٹھاکرس کرٕ ہا بہٕ اکھ سوال، معموٗلی، سِمپل سوال۔ نہ، وٕنکیٚن نہٕ کینٛہہ، وٕنکیٚن نہٕ کینٛہہ۔ نہ، صُبحس یی برونٛٹھ کُن، اِنشاءاللہ۔ اچھا، چلو۔ کٔرِو حظ جواب دِنہٕ وٕنکیٚنَس کینٛہہ نہ، یہِ تھایہِ صُبحس تام گرِ۔ نہ، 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 شوٗبان چھُنہٕ یہِ کینٛہہ۔ شوٗبان چھُنہٕ یہِ کینٛہہ۔ قاسم صٲب چھِ عمرِ منٛز تہِ واریاہ برادر۔ آ، تہٕ یِمو چھُ علم، یِم چھِ اتھ عمرِ منٛز اتھ علمس پٮ۪ٹھ پکُن، یہِ چھُ واریاہ دشوار آسان۔ بہٕ چھُس اتھ مُبارک کران، بہٕ چھُس نہٕ قاسم صٲبسٕے مُبارک کران کینٛہہ، تِہُنٛد کیٛاہ عقیٖدٕ آسہِ، بہٕ چھُس أہنٛدِس مٲلِس ماجہِ مُبارک کران۔ دَپان حظ کٔرِن کوسچن، اکھ کوسچن کٔرِن حظ۔ چھِ وَنان، جی سر، پلیز، کٔرِن اکھ کوسچن، مگر جواب دِنۍ کینٛہہ۔ چلو، چلو، بلال صٲب، ؤنِو کوسچن۔ بلال صٲب، شروع۔ مگر یہِ چھُ أمۍ سٕے سوال، یَتھ وَنہِ نہٕ کانٛہہ، یہِ چھُ معموٗلی سوال۔ أمِس کَرو، ییٚلہِ یہِ پَگاہ وارٕ کارٕ اِنشاءاللہ یِیہِ، تَمہِ ساتہٕ کَرو أمِس اَصٕل پٲٹھۍ سوال۔ چلو، ماشاءاللہ، کینٛہہ چھُنہٕ۔ تہٕ بہٕ چھُس یہِ چھُ مےٚ، بِلکُل، بِلکُل، ؤنِو، ؤنِو۔ یہِ چھُ مےٚ ہمسایہِ، مان ژٕ، قریٖبی۔ یہِ چھُ نزدیٖکٕے۔ یہِ چھُ بسان نَیہِ بستی، بہٕ چھُس بسان کھنہٕ بل۔ چلو، ماشاءاللہ، جزاک اللہ، اللہ تعالیٰ تھٲوِ سلامت۔ قاسم صٲب، حضرت عثمان ذی نورین کیٛازِ آو وننہٕ؟ مگر یِہوٚے ؤنِو جواب۔ حضرت عثمان غنی ذو نورین، تٔمِس کیٛازِ آو لقب وننہٕ ذو نورین؟ بِلکُل، بِلکُل۔ تُہۍ کٔرِو ژھۄپہٕ، یہِ وَنہِ پانَے۔ آفتاب صٲبَس چھُ پَتہ، آفتاب صٲبَس چھُ پَتہ۔ نہ، بہٕ کَتہِ چھُس کوسچنَس وَنان آنسَر اگر مےٚ پَے تہِ آسہِ؟ نہ، مےٚ نَے کُنی ووٚنوُے، مےٚ کٔر اَمی ژھۄپہٕ۔ أسۍ وَنو حظ جواب، آفتاب صٲب؟ نہ، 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 نہ۔ نہ، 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 نہ۔ جواب۔ أمی ووٚن مےٚ، أمِس ترٛوو مےٚ سِمپٕلٕے سوال۔ اَمہِ پَتہٕ کَرٕ بہٕ أمِس پَگاہ آن لاین سوال۔ اگر مےٚ یہِ جواب دِیہِ، أمِس دِمہٕ بہٕ 500 رۄپیہِ أتنی انعام۔ آن لاین۔ ماشاء اللہ۔ حضرت محمد صلی اللہ علیہ وسلم کی دو بیٹیاں تھی، نکاح میں تھی، بالکل أمِس ذو نورین تٔمۍ سٕے وَنان حظ۔ صحیح، صحیح، صحیح۔ یہِ مۄکلو چھُ تۄہہِ گوٚمُت۔ مگر یہِ دیُت محمد زاہد صٲبن جواب تہٕ چلو، ماشاء اللہ۔ بہٕ چھُس سارنٕے ناظریٖنن گُزٲرِش کران ادبن کہِ یُس اَسہِ لوگو اوٚنمُت چھُ، انشاءاللہ تۄہہِ منٛز آسہِ سُہ کانٛہہ عزیٖز یُس دَپان آسہِ، آفتاب صٲب، یہِ چھُ وٕنۍ أنمٕژ، مطلب، مےٚ أنۍ نہٕ یہِ گرٕ کینٛہہ، یہِ چھِ بنٲومٕژ تٔمۍ نفرن، سُہ چھُ دَپان، "اَل وَل نہِ تہٕ پونٛسہٕ نہِ"، مگر مےٚ چھُ شوق تہٕ تمنا چھِ مےٚ، بہٕ چھُس دَپان، تۄہہِ منٛز آسہِ سُہ کانٛہہ نفر یُس مےٚ یہِ گِفٹ کَرِ۔ بہٕ چھُس دَپان، انشاءاللہ بہٕ کَرٕ۔ ہاں؟ بہٕ حظ چھُس وَنان، می کَرِ ہے کانٛہہ بانہ کِتاب وِتاب کہِ باقی۔ سۄ گٔے نہٕ تُہۍ ؤنِو، تُہۍ دِیِو لِسٹ کۄس کۄس کِتاب چھِ اَنٕنۍ۔ احسان صٲب۔ یہِ حظ چھِ لیکھان یہِ قاسم ٹھاکُر بوے، دَپان، میں جھوٹ نہیں بولتا۔ چلو، الحمدللہ، مجھے یہ نہیں پتہ تھا۔ اچھا، ٹھیٖک، ٹھیٖک۔ نہ، کانٛہہ کوسچن آسہِ قاسم ٹھاکُر بٲیِس، یُس نہٕ اَسہِ آسہِ پتہ کِہیٖنۍ نہٕ، ٹھیٖک چھُنہٕ حظ؟ کانٛہہ چھُ اَسہِ آسان۔ نہ، احسان صٲب، احسان صٲب، جِگر میون، گۄڈٕ بوز کَتھ۔ حُکُم حظ۔ احسان صٲب۔ حُکُم حظ، حُکُم حظ۔ اکھ کِتاب گٔیوٕ تۄہہِ میانہِ طرفہٕ گِفٹ۔ مسلم شریف حظ۔ اَدٕ اِنشاءاللہ۔ نہ، بُخاری باقی چھِ، لیکن مسلم نہ۔ تُہۍ کٔرۍزیو مےٚ، مطلب، تۄہہِ سۭتۍ کَرٕ بہٕ فونَس پٮ۪ٹھ کَتھ، پَتہٕ کَرٕ بہٕ تۄہہِ یُس تۄہہِ کانٛہہ چیٖز پَرچہِ، میٛٲنۍ کٲم گٔے تۄہہِ سورُے کینٛہہ برٛونٛہہ کُن واتناوُن، ٹھیٖک چھا؟ قاسم ٹھاکرن ووٚن، مےٚ نہ حظ چھَنہٕ پَتہ کینٛہہ۔ چلو، بہٕ چھُس گُزٲرِش کران کہِ تۄہہِ منٛز آسیا کانٛہہ سُہ نفر یُس مےٚ دَپان چھُ، بہٕ حظ کَرٕ ہا تۄہہِ یہِ مایِک ہٮ۪مہٕ ہا بہٕ، مگر گِفٹ چھَس پَتہٕ مے دِنۍ۔ تۄہہِ منٛز کانٛہہ اِنسان، مطلب، یہِ چھَنہٕ کُنہِ، اللہ تعالیٰ بچٲیِن، کُنہِ سیاستَس لاگٕنۍ کینٛہہ۔ یہِ چھِ ییٚلہِ گژھِ یہِ کٲنٛسہِ حافظَس، نعت خوانَس، مُفتیَس، عالمَس یا کٲنٛسہِ صوٗفی بُزرگَس نِش یا کُنہِ زیارتَس پٮ۪ٹھ آسہِ کٲنٛسہِ اِنٹروِو، تۄہہِ منٛز چھا کانٛہہ عزیٖز یُس دَپان چھِ، آفتاب صٲب، أسۍ حظ دِمہو ژےٚ یہِ گِفٹ؟ واللہ، یہِ چھِ بَنٲومٕژ تٔمۍ، پونٛسَے یوت چھُنہٕ۔ وۄنۍ دوٚپ مےٚ، نہ، اگر کانٛہہ عزیٖز آسہِ تیُتھ تہِ کانٛہہ یُس دَپان آسہِ، بہٕ حظ کَرو تۄہہِ یہِ گِفٹ۔ بہٕ تہِ وٕچھِ کانٛہہ چھا عزیٖز تۄہہِ منٛز، یُس وٕنکیٚن لایوَس منٛز سون وٕچھان چھُ۔ تہٕ الحمدللہ، تَتھ منٛز چھِ روی صٲبَن تہٕ ملک عمران صٲبَن ہدیہٕ دیُتمُت۔ اللہ تعالیٰ تھٲینَکھ سلامت، نگو نگارس سان، وٕچھن والٮ۪ن سان، ہر أکِس انشاءاللہ، ہر أکِس چھِ اَسہِ، کریو میون پروردگار کامیٲبی تہٕ کامرٲنی عطا، ہر أکِس اِنسانَس۔ ہر أکِس اِنسانَس۔ تہٕ مےٚ چھُ شوق بہٕ وٕچھِ، مطلب، یِم تہِ سٲنۍ ویٖوٲرٕس چھِ، یِہِنٛدِس دِلَس منٛز کوٗتاہ عزت چھُ۔ عزت چھُ مےٚ پروردگارَس تانۍ، سُے چھُ عزت دِوَن وول تہٕ یہِ تہِ محبت۔ محبتن وٕچھِ بہٕ کانٛہہ تۄہہِ منٛز آسیا سُہ عزیٖز یُس دَپان آسہِ، بہٕ حظ ہٮ۪مہٕ یہِ، بہٕ حظ کَرو تۄہہِ گِفٹ یَتھ، مطلب، پونٛسہٕ۔ چاہے پَتہٕ سُہ 200 دیٖتَن، 300 دیٖتَن، 500 دیٖتَن، 1000 دیٖتَن، اَمہِ یورٕ یی نہٕ یہِ کینٛہہ، یہِ اَمہِ ییٖتسٕے چھُ یہِ۔ مگر بہٕ چھُس پرٛاران آزٕ اِنشاءاللہ میٛانہِ زیٚوِ گوٚژھ دُعا کھسُن تُہٕنٛدِ باپتھ کہِ رۄب تھٲیوٕ تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیہِ سلامت، وٕچھن والٮ۪ن تہِ تھٲیہِ سلامت، ہر أکِس عزیٖزس تھٲیہِ سلامت میون پروردگار عالمین خدا۔ حُکُم حظ، حُکُم حظ۔ یہِ ملک عمران چھُ لیکھان، نمازِ کٔژ سوٗرت چھِ؟ نمازِ کٔژ؟ سوٗرت۔ تُہۍ پٔرِو پانہٕ تہِ۔ نماز کی کتنی شرائط؟ اچھا، یہِ نماز شرائط کران۔ ٹھیٖک، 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 ٹھیٖک۔ کتنے ہیں؟ شرائط چھُنہ لیوٗکھمُت؟ تہٕ بہٕ چھُس گُزٲرِش کران ادبن سارنٕے وۄنۍ۔ نماز۔ ڈار بلال چھِ وَنان، بلال ڈار، کال می بیک۔ تُہۍ ؤنِو جِگر، بلال صٲب، تُہۍ لیکھِو کومنٹس منٛز۔ مےٚ چھُو تۄہہِ ہر کٲنٛسہِ وَنان، بہٕ چھُس نہٕ ہٮ۪کان، تیٚلہِ چھُ مےٚ لایِو ژَٹُن، اَدٕ ہٮ۪کہٕ بہٕ پَتہٕ یہِ گٔژھِتھ، تِکیٛازِ اَسہِ کوٚر دۄیو نفرو آز تام مذاق۔ دوٚپُکھ، آفتاب صٲب، اَسہِ حظ سوزو ژےٚ فون گِفٹ، مگر سُہ چھُ لاگُن أتھۍ کامہِ، یِمنٕے چیٖزَن، یِمنٕے چیٖزَن۔ تہٕ پَتہٕ گٔے کٲم، پَتہٕ گٔے کٲم تہٕ پَتہٕ یُتھُے مےٚ ووٚن، مےٚ یُتھُے گِفٹ اوس رَٹُن، تہٕ پَتہٕ یُتھُے، اللہ پاکی قسم، بہٕ ہاوو تۄہہِ میسیج تہِ، واللہ سیوٚد فرٛنٛٹَس منٛز کیٛاہ ٲسۍ تِم گۄڈٕ لیکھان۔ اَکہِ دۄہ دوٚپُن، 60,000 ہُنٛد فون حظ دِمو۔ مےٚ دوٚپُس، ٹھیٖک چھُ، بخۄدا مےٚ کٔر تٔمِس ژورِ دۄہہِ میسیج، مےٚ دوٚپُس، ٹھیٖک چھُو حظ؟ تٔمۍ تھوٚوُس بہٕ بلاکٕے۔ مگر بہٕ چھُس اللہ تعالیٰ ہَس کُن یہِ دُعا منٛگان، خۄدایا، پننہِ ورٲے تھٲیزِ نہٕ کٲنٛسہِ محتاج کینٛہہ، نہ تھٲیزِ دُنیاہَس منٛز، انشاءاللہ الرحمن۔ البتہ یہِ چینل چھِ مےٚ پبلک خٲطرٕ بنٲومٕژ، پبلکٕے چھِ اتھ پونٛسہٕ تہِ دِوان، میٲنۍ چھِنہٕ کینٛہہ۔ أکۍ سُنٛد 100، بیٚیہِ سٕنٛدۍ 200، بیٚیہِ سُنٛد 10، بیٚیہِ سُنٛد 50، بیٚیہِ سُنٛد 150، تہٕ پکان یِتھَے کٔنۍ، ثواب چھِ سارنٕے واتان۔ بلال صٲب، وٹس ایپس کٔرِو میسیج، وٹس ایپس۔ تہٕ اللہ تعالیٰ تھٲیِو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِو سلامت۔ بلال احمد ڈار صٲب، اَسہِ کٔرِو تُہۍ واٹس ایپس میسیج، واٹس ایپس پٮ۪ٹھ کٔرِو تُہۍ میسیج، انشاءاللہ بہٕ کرٕ تۄہہِ سۭتۍ پتہٕ یہِ۔ الطاف حسین چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ رۄب تھٲیِن سارنٕے سلامت، مےٚ تھٲیِن سلامت۔ انشاءاللہ، انشاءاللہ اللہ تعالیٰ کرِ ہر کٲنٛسہِ کامیٲبی تہٕ کامرٲنی عطا۔ میون پروردگار کرِ عزت عطا۔ بیٚیہِ چھُس بہٕ احسان صٲبس وعدٕ دِوان کہِ یِم تہِ ژےٚ بُکٕس پَرٕ آسنَے، ییٚمے پیج تھرٛوٗ گژھِ ژےٚ سارے گِفٹ واتٕنۍ گرٕ تام انشاءاللہ۔ مگر أکِس چیٖزس پٮ۪ٹھ کہِ یہِ وَنہوے نہٕ کینٛہہ، ہے دُعا حظ کٔرۍزِ، نہ، نہ، سُہ چھُ گۄناہ۔ انشاءاللہ، البتہ یِتھ کٔنۍ تُہۍ علمی کَتھ واتناوان چھِو لُکن تام کوٗل ماینڈٕ سان، عزتہٕ سان، یِتھَے کٔنۍ چھِ یہِ برونٛہہ کُن واتناوٕنۍ انشاءاللہ الرحمن۔ ہر کُنہِ چیٖزس۔ دُعا وُعا تھاوو نہٕ بارِ کینٛہہ، یِم چھِ پَتہٕ أڑۍ دَپان، نہ حظ، وۄنۍ کٔرۍ زِ دُعا۔ دُعا چھُنہٕ آسان، بہٕ وَنہٕ نہٕ، مطلب، کانٛہہ وَنہِ، وۄنۍ چھُ بٮ۪مار کانٛہہ، پریشان بِچور، سُہ وَنہِ، سُہ گوٚو دیٖگر چیٖز، بیٛاکھ گوٚو بارِ تھاوُن۔ نہ، سُہ تھاوو نہٕ ژےٚ بارِ کینٛہہ، انشاءاللہ یۄس تہِ کانٛہہ کِتاب آسہِ، تُہۍ کٔرۍزیو مےٚ واٹس ایپس پٮ۪ٹھ میسیج أکۍ زٕ پٮ۪ٹھ، انشاءاللہ بیٚیہِ کرناوو تۄہہِ بہٕ انشاءاللہ، مےٚ پیٚیہِ تَن کینٛہہ تہِ کرُن، تُہٕنٛز کِتاب اَنہٕ بہٕ۔ تہٕ الطاف صٲب، ٹھیٖک چھُوا حضرت؟ آ، شُکُر ذاتِ کریٖمَس کُن۔ لاسٹ اناؤنسمنٹ کرٕ بہٕ بس، تہٕ اَمہِ پتہٕ وَنہٕ نہٕ بہٕ کینٛہہ۔ پتہٕ وٕچھٕ بہٕ آسہِ کانٛہہ قٕسمت وولا۔ ہاں، ؤنِو۔ یہِ پرِ مدیحہ نعت اکھ پرنٲیِو یہِ۔ آ، یہِ پرناوُن، یہِ پرناوُن بہٕ بس۔ اکھ منٹ۔ آ، ؤنِو۔ اکھ منٹ، اکھ منٹ، اکھ منٹ۔ میون مُدا مقصد چھُ، اَسہِ۔ أمِس دِیِو لاسٹَس نعت پرنہِ۔ آ۔ انشاءاللہ، مےٚ سونٛچے صُبحن، مےٚ دوٚپ بہٕ لیکھٕ نعتِ شریٖف پننہِ اَتھٕ حظ۔ ٹھیٖک؟ بِلکُل۔ اچھا۔ پتہٕ لیکھٕ بہٕ انشاءاللہ صُبحٲے حظ نعتِ شریٖف پننہِ اَتھٕ حظ۔ انشاءاللہ، انشاءاللہ، تُہۍ بوٗزِو میون عرض۔ وۄنۍ چھِ مےٚ وَنُن لاسٹ کَتھ، اَمہِ پَتہٕ پَرِ مدیحہ بلال نعتِ شریٖف، بہٕ ژَٹہٕ یہِ لوگو تہِ۔ اگر تۄہہِ منٛز کانٛہہ عزیٖز آسہِ یُس دَپہِ، آفتاب صٲب، أسۍ حظ دِمو تۄہہِ یہِ، مطلب، گِفٹ پننہِ طرفہٕ، یَتھ لوگو ییٖتِس یِیہِ، تہٕ چھا کانٛہہ تۄہہِ منٛز یُس کانٛہہ عزیٖز لیکھِ، تہٕ بس، یہِ چھُنہٕ کانٛہہ مسلٕے، انشاءاللہ الرحمن۔ تہٕ اَسہِ سۭتۍ چھُ ڈار بلال صٲب، یِم چھِ کال می بیک، تُہۍ کٔرِو مےٚ فون، کینٛہہ چھُنہٕ۔ انشاءاللہ الرحمن، رۄب تھٲیہِ سلامت۔ اگر تۄہہِ منٛز کانٛہہ عزیٖز آسہِ، تیٖتِس کالس پرِ مدیحہ بلال نعتِ شریٖف، کہِ یُس لیکھنایہِ کہِ نہ حظ، مےٚ تہِ روزِ یہِ یاد انشاءاللہ کہِ اَسہِ ٲس یَتھ چینلہِ مایِک ضروٗرت تہٕ فلٲنۍ نفرن کوٚڑ پننہِ طرفہٕ، چھُنہٕ 10,000، 20,000، 3,000، بلکہِ 1,000 رۄپیہِ مسلہٕ چھُ یہِ۔ بہٕ تہِ وٕچھٕ تۄہہِ منٛز کانٛہہ اکھ عزیٖز یُس دَپان آسہِ، بہٕ حظ دِمے ژےٚ یہِ، مطلب، یہِ گِفٹ پننہِ طرفہٕ، تہٕ بہٕ کرٕ تُہنٛدِ خٲطرٕ لاسٹس پٮ۪ٹھ دُعا۔ چلو، بیٚیہِ کرِ نہٕ کوسچن تہِ وۄنۍ کٕہٕنۍ، کوسچن یِیہِ صُبحس جواب دِنہٕ۔ اگر کانٛہہ تہِ آسہِ، بہٕ دِمہٕ نہٕ کٲنٛسہِ کوسچن وننہٕ تہٕ نہ دِمس کوسچن پرٕ بہٕ۔ تہٕ مدیحہ بلال پرن نعتِ شریٖف۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نوٗران نوٚن درٛاو صُبحٲے، صُبحٲے نوٗران نوٚن درٛاو صُبحٲے، صُبحٲے۔ جانان گرٕ ژاو صُبحٲے، صُبحٲے۔ جانان گرٕ ژاو صُبحٲے، صُبحٲے۔ آمِنُن خانہٕ مول قۄدرتن پانہٕ پول۔ آمِنُن خانہٕ مول قۄدرتن پانہٕ پول۔ نوٗر پوٗر ہٮ۪تھ آو صُبحٲے، صُبحٲے۔ نوٗر پوٗر پٮ۪ٹھٕ آو صُبحٲے، صُبحٲے۔ آمِنَس مُبارک تھن پیوٚو تبارک۔ آمِنَس مُبارک تھن پیوٚو تبارک۔ نوٗر پوٗر ہٮ۪تھ آو صُبحٲے صُبحٲے۔ نوٗر پوٗر ہٮ۪تھ آو صُبحٲے صُبحٲے۔ جانان گرٕ ژاو صُبحٲے صُبحٲے۔ نوٗران نوٚن درٛاو صُبحٲے صُبحٲے۔ ملکن چھِ شٲدی، فلکن مُنادی۔ ملکن چھِ شٲدی، فلکن مُنادی۔ حوٗر تَے پوٗر چاو صُبحٲے صُبحٲے۔ حوٗر تَے پوٗر چاو صُبحٲے صُبحٲے۔ قُدسٕے چھِ خاندان خۄش زمیٖن و آسمان۔ قُدسٕے چھِ خاندان خۄش زمیٖن و آسمان۔ سایبان سون آو صُبحٲے صُبحٲے۔ سایبان سون آو صُبحٲے صُبحٲے۔ جانان گرٕ ژاو صُبحٲے صُبحٲے۔ نوٗران نوٚن درٛاو صُبحٲے صُبحٲے۔ جانان گرٕ ژاو صُبحٲے صُبحٲے۔ باقی۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲوِن یِمن سارنٕے سلامت۔ تہٕ اَسہِ سۭتۍ لاسٹَس پٮ۪ٹھ جُڑے مدیحہ بلال تہٕ رویس احمد شیخ۔ تہٕ اللہ تعالیٰ کٔرِنۍ یِمن تہِ کامیٲبی عطا۔ اگر بلال ڈار صٲب چھُ سون، مطلب، وٕنکیٚن لایوَس منٛز، یِم لیکھن تَلہٕ کَنۍ پَنُن نمبر تہٕ أسۍ کَرو یِمن میسیج۔ اَسہِ چھُنہٕ شاید غٲلباً یِہُنٛد نمبر کینٛہہ۔ تہٕ رۄب تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت، ہر أکِس تھٲیِن سلامت میون پروردگار عالمین خۄدا۔ تہٕ رۄب کٔرِنو تۄہہِ تہِ عزت، مےٚ تہِ عزت، تہٕ دِیِو اِجازت۔ السلام علیکم ورحمۃ اللہ۔